صبح بخیر ناظرین، السلام علیکم۔ آداب، السلام علیکم۔ تۄہہِ سارنٕے وٕچھن والٮ۪ن ہُنٛد استقبال تہٕ خٲر مقدم تُہنٛدِس من پسند پروگرامس منٛز یتھ ناو چھُ گُڈ مارننگ J&K۔ آز تہِ ناظرین تُہنٛدِس خدمتس منٛز حسبِ دستور أسۍ زٕ میزبان دوش بدوش۔ بہٕ روزٕ تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز نیاز بٹ تہٕ مےٚ سۭتۍ لرِ لوٚر ماجد الخیر نندا۔ نندا، تُہۍ چھِوا ٹھیٖک؟ اللہ کا شکر ہے، الحمدللہ۔ شروعات کرو رب العالمین سٕنٛدِ ناوٕ سۭتۍ، یُس رحیٖم چھُ، یُس کریٖم چھُ، یُس یتھ زٔمیٖنس نہ گردش دِتھ موسمن یہِ زبردست پھیُر دِوان۔ تہٕ آز اگر أسۍ وٕچھو نہ، چوٗنٛکہِ وٕنۍ ہٮ۪کو نہٕ أسۍ یہِ شعر پٔرِتھ کینٛہہ، مےٚ چھُ ذہنس منٛز اکھ شعر، یوٗجؤلی یہِ آسہِ کٲنٛسہِ اردوٗ شٲعرن نہ نارتھ انڈیا خٲطرٕ لیوٗکھمُت کہِ اتاری نہ جدا کر رہی ہے یہ سردیاں، فروری کر رہا ہے جدا سردیاں، اتاری ہے اب ہم نے اون کی وردیاں۔ اون کی وردیاں۔ گرم ملبوسات۔ گرم ملبوسات۔ وٕنہِ چھُنہٕ اَسہِ سُہ موقعہٕ کینٛہہ، البتہ یہِ چھُ کہِ أسۍ ہٮ۪کو کَنٹوپ، اَتھٕ پنٛجہِ وغیرہ وۄنۍ یَلہٕ ترٛٲوِتھ، کیٛازِکہِ تۭر چھَنہٕ تیٖژ کِہیٖنۍ۔ صُبح تہِ ییٚلہِ وٕچھان ناظریٖن آز، تۭرِ منٛز چھِ اَکھ نُمایاں فرق، تہٕ بالخصوٗص ییٚلہِ صُبح آسان، وۄنۍ چھُ صُبح روشن آسان۔ آ، بِلکُل۔ چوٗنٛکہِ سۄ وٕنل یۄس ٲس آسان، یا ییٚمہِ سۭتۍ اَنہِ گَٹہٕ ٲس آسان، یَتھ أسۍ وَنو گَٹہٕ ٲس آسان، سۄ چھِ بِلکُل دوٗر گٔمٕژ وۄنۍ۔ أزیُک صُبح ییٚلہِ آز اَسہِ صُبح وُچھ، سُہ حظ کوٚر اَسہِ یِتھ پٲٹھۍ اوبزٔرو آز کہِ آز چھُ یِنہٕ وول صُبح، آسہِ آز روشنٕے صُبح، حالانکہِ گاش اوس تَمہِ وِزِ ہنا کَم، مگر زوٗن ٲس تابان تہٕ جھیٖلہِ ڈَلَس منٛز اوس نہ تَمیُک یُس عکس اوس پٮ۪وان، یہِ اوس نہٕ اوبزٔرو ہٮ۪کان بہٕ کٔرِتھٕے مُشٲہِدٕ کہِ یہِ چھا زوٗن، چھا ہیٚرِ کِنہٕ زوٗن چھِ اَتھ صاف شفاف آبَس منٛز خوٗبصوٗرت باسان۔ بیٚیہِ چھُ اکھ بیٛاکھ چیٖز کہ ہمارے ذہن سے اب ایک ہوتا ہے امپریشن چلے کلان کا کہ یہ بہت سردی اور ٹھنڈ والا موسم ہے، تو اس کا امپریشن جو ذہن سے ہو کے ہمارے جسم پہ بھی آ جاتا ہے، تو ہم ویسے ہی ریئیکٹ کرتے ہیں۔ تو اب چونکہ سُہ تہِ مۄکلیو وۄنۍ، چلے کلان تہِ مۄکلیو، and now there is a new air, a fresh breath۔ تو اللہ سے یہی دعا ہے کہ یہ جو نئے ایام آئے ہیں، یہ ہمارے لیے برکت کے ہو اور آپ سب کے لیے رحمت کا سبب بنے۔ اور اسی حوالے سے مجھے لگتا ہے، چونکہ موسم کی بات چل رہی ہے، موسمُک حال حظ واتناوو، مزاج واتناوو موسمُک۔ کیا حال چال چھُ روزُن؟ محکمہ موسمیات سے جو اطلاع موصول ہوئی ہے، متلہ جو ہے فی الحال ابر آلود رہنے کی پیشن گوئی ہے۔ سرینگر میں دن کا زیادہ سے زیادہ آج درجہ حرارت 4 ڈگری سیلسیس اور کل رات کا جو درجہ حرارت ہے -2 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ بالکل۔ جموں میں موسم صاف رہنے کی پیشن گوئی ہے، درجہ حرارت دن کا زیادہ سے زیادہ 18 اور کل رات کا جو ٹیمپریچر ہے 6 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ اسی کے ساتھ ہائی ویز کی بھی بات کرتے ہیں۔ سرینگر جموں قومی شاہراہ پر آج چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت دی گئی ہے۔ بڑی گاڑیوں کو آج قاضی گنڈ سے سرینگر کے لیے چلنے کی اجازت ملی ہے۔ SSG road پر وہ یک طرفہ کھلا رہے گا، چھوٹی بڑی گاڑیوں کو چلنے کی اجازت ہوگی۔ گاڑیوں کو کرگل سے سرینگر کے لیے روانہ کیا جائے گا، لیکن یہ شرط ہے کہ موسم صاف رہے اور تمام گاڑیاں جو ہیں اینٹی سکڈ چینز لگا کے ہی اس پہ سفر کر سکتی ہیں۔ مغل روڈ اور کشتواڑ سنتھن روڈ فی الحال برف باری کی وجہ سے آمد و رفت کے لیے بند ہیں۔ مزید اگر آپ سفر کا ارادہ رکھتے ہیں، اسکرین پر جو آپ کے نمبرز فلیش ہو رہے ہیں، آپ ان پر رابطہ قائم کریں یا جو ٹریفک کنٹرول یونٹ کے سوشل میڈیا ہینڈلز ہیں، وہاں سے لیٹسٹ اپڈیٹ چیک کریں، اس کے بعد ہی سفر کے لیے روانہ ہوں۔ جی نیاز بھائی۔ بِلکُل ناظریٖن، یِم ٲسۍ موسمَن ہٕنٛز یُس یہِ مِزاج چھُ، یہِ کیٛاہ روزِ آز، تہٕ بیٚیہِ ٲس سڑکن ہٕنٛز شیٚش تہِ، مگر یَتھ منٛز یِتھ کٔنۍ ماجد اوس نہٕ فرماوان زِ کہِ اینٹی سکڈ یِم چینز چھِ وغیرہ، یِمن چیٖزن ہُنٛد گژھِ احتیاط کَرُن، چوٗنٛکہِ یہِ چھُ مٲہرو آسان کینٛہہ نتہٕ کینٛہہ سوٗنٛچتھٕے یہِ طے کوٚرمُت کہِ کَتٮ۪تھ لَگہِ چین، کُس ٹریفک کَمہِ وِزِ نیرُن چھُ یا کَتھ گاڑِ کَمہِ وِزِ وقت چھُ آمُت دِنہٕ، اَمہِ وِزِ کیٛاہ چھُ روزان، اَمہِ سۭتۍ چھُ روزان نظام حظ درست تہٕ اجتمٲعی طور چھُنہٕ تکلیٖف واتان کِہیٖنۍ تہِ۔ سانہِ طرفہٕ چھِ یِہوٚے گُزٲرِش ناظریٖن کہِ یِم تہِ ہدایات دِنہٕ یِن اَتھ وَتہِ پٮ۪ٹھ پَکنَس یا تَمہِ علاوٕ تہِ یِم دۄہَس اَسہِ ٹریفک یِم معاملات چھِ آسان شہرَس منٛز، تِمَن معاملَن منٛز تہِ پَزِ اَسہِ یی کَرُن کہِ اَسہِ پَزِ یِم حُکامو یا یِم انتظامیو اَسہِ گایِڈ لاینٕز چھِ دِژمَژٕ، تِم فالو کَرنہِ، اَتی روزِ یہِ نظام حظ درست۔ فالو کَرُن ووٚنُم اَوٕ موٗجوٗب تہِ ضروٗری، اَسہِ تہِ چھُ اَکھ فارمیٹ فالو پٮ۪وان کَرُن، ییٚمہِ مُطٲبِق وٕنکیٚس چھُ اَسہِ شٲمِل کَرٕنۍ پروگرامَس منٛز اَکھ وقفہٕ۔ ناظریٖن، گۄڈٕ یہِ وقفہٕ تہٕ وٕچھان روٗزِو پروگرام گُڈ مارنِنگ J&K۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو اب کی سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ ناظرین، تُہۍ چھِو وٕچھان programme good morning J&K، تہٕ گُڈ مارنِنٛگ J&K یَس منٛز چھُ وۄنۍ وقت حظ زِ کہِ أسۍ واتناوو تۄہہِ تام اخبارن ہٕنٛز سُرخی۔ بہٕ کرٕ ماجد صٲبس گُزٲرِش کہِ یِم کرن شروٗعات اخبارن ہٕنٛز سُرخی سۭتۍ حظ۔ جی ہاں، میرے پاس ایک اردو روزنامہ ہے، اس سے خبر ہے، بھارت آئندہ دو تین دہائیوں میں 30 ٹریلین ڈالر کی معیشت بن جائے گا، مکیش امبانی۔ جی۔ جی، میرے ہاتھ میں اردو اخبار ہے۔ لکھتے ہیں کہ جموں کشمیر میں باقاعدہ مارکیٹ معائنہ اور چاول کے نمونے لینے کا عمل، سات نمونے غیر معیاری قرار، فوڈ سیفٹی ایکٹ کے تحت مقدمات درج، سکینہ یتو۔ ناظرین، یہِ خبر وٕچھِتھ چھِ مےٚ وَنان، أسۍ ٲسۍ وَنان، أسۍ حظ کھٮ۪مو ہاکھ تہٕ بَتَے یوت۔ وۄنۍ چھُ بَتہٕ جو چاول ہے نا، اس کے نمونے بھی غیر معیاری ہے۔ اس پر چونکہ سرکار کام کر رہی ہے، ہم امید کریں گے کہ آنے والے وقت میں ہم بہتر جو فوڈ سیفٹی ایکٹس ہے، اس کا جو تعین ہو رہا ہے، اس سے انشاءاللہ الرحمن اچھا معیاری کھانا ہم تک پہنچے گا۔ جی۔ جی، اور ایک انگریزی روزنامہ، اس سے چند سرخیاں۔ Home Minister arriving on a 3-day J&K visit today. Many issues to be deliberated with Home Minister, Chief Minister. اسی اخبار سے اور ایک خبر، 6 years, no tracks, Srinagar Jammu's Metrolite dream still waiting at signal. جی۔ اوکے۔ اور میرے ہاتھ میں اردو اخبار ہے اور اس سے خبر ہے کہ کیرلا اور کشمیر جغرافی سرحدوں سے بالاتر ہے، روحانی رشتوں کی امین ہے۔ جموں و کشمیر میں آئے ہوئے میڈیا وفد کے ساتھ کیرلا کے گورنر نے کی بات چیت۔ جی۔ جی، میرے پاس ہے اور ایک انگریزی روزنامہ، اس سے خبر، Centre to fund 90% of PMGSY 4 projects in Jammu and Kashmir, Deputy Chief Minister. اسی اخبار پر وی the people کے عنوان سے باٹم لائن میں خبر چھپی ہے، Non-adherence to Islamic teachings, black magic and sorcery practices have surfaced and gained relevance in our society. So religious scholars must wage war against such practices in Kashmir. جی۔ جی، میرے ہاتھ میں انگریزی اخبار ہے، یہ اس سیگمنٹ کی ہم آخری اخبار ہے۔ چند خبریں میں اس سے لینا چاہوں گا کہ CM Abdullah introduced the Jan Vishwas anti-discrimination bills in Jammu and Kashmir Assembly, highlights the government initiatives for conservation of Parhaspora Pattan heritage sites. اور اسی اخبار سے ایک اور خبر کہ budget session 2026, discussion on motion of thanks continues for the second day. ناظرین، یُتھُے أسۍ اخبارن ہٕنٛز سُرخی پٔتمہِ ہفتہٕ پٮ۪ٹھ چھِ أسۍ اوبزرو کران یا أسۍ چھِ وٕچھان کہِ بیشتر یِم نِوزٕ چھِ، یِم سرِ فہرست چھِ یا یِم گۄڈٕنِکِس یَتھ ورقس پٮ۪ٹھ چھِ آسان لیکھِتھ، تِم چھِ خاص طور، تۄہہِ آسیو ماجد وٕچھمُت کہِ بجٹس مُتعلق حظ۔ بِلکُل۔ بجٹ حظ آو پیش کرنہٕ، چاہے أسۍ یوٗنین بجٹ وٕچھو، مرکزی یُس بجٹ چھُ سُہ آو پیش کرنہٕ، وۄنۍ یِنہٕ والٮ۪ن دۄہن منٛز گژھِ اسمبلی ییٚتہِ تہِ کہِ اَتہِ تہِ یی بجٹ پیش کرنہٕ۔ تہٕ بجٹٕچ کتھ باتھ چھِ اورٕ یورٕ گژھان۔ تہٕ پتہٕ یہِ أسۍ پتہٕ گُڈ مارنِنٛگ J&K چھِ اکھ بیٹھکٕے، أسۍ چھِ پننٮ۪ن بیٹھکن منٛز یہِ حمامن پٮ۪ٹھ، وتہِ پٮ۪ٹھ چھِ لوٗکھ آسان کُنہِ وِزِ یا کینٛہہ بُزرگ آسان، تِم چھِ آسان اتھ بجٹس مُتعلق حظ کتھ کران۔ کیٛاہ گوٚو صحیح؟ کیٛاہ گوٚو صحیح، گوٚو حظ، کیٛاہ حظ گوٚو درٛوگ، کیٛاہ حظ سۄگیٛاو، کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ چھَنہ سۄ کہاوت چھِ سُہ کہِ حساب چھُ مٲلِس تہٕ گوٚبرس آسان، یقیٖناً حساب چھُ مٲلِس تہٕ گوٚبرس آسان۔ مگر یہِ بجٹ، اگر أسۍ عام پٲٹھۍ یہِ سمجھاونٕچ کوٗشِش کرو، اکھ یُس یہِ نیشن چھُ آسان، اکھ یُس یہِ قوم چھُ آسان، تہٕ یہِ چھُ محض یوٗتاہ آسان کہِ یہِ چھُ کینٛہہ ٹیکسز کلیکٹ کران، یہِ چھُ کینٛہہ آمدنی حٲصِل کران، تہٕ امہِ آمدنی منٛز چھُ کینٛہہ خرچناوان۔ اِنفیکٹ چھُ اَسہِ، اگر أسۍ وٕچھو، اَسہِ چھُ گرس منٛز تہِ بجٹ آسان۔ ایگزیکٹلی، یہِ چھُ أتھۍ بٔڑِس سطحس پٮ۪ٹھ۔ اَسہِ کوٗتاہ چھُ خرچہٕ، ییٚمہِ رٮ۪تہٕ کوٗتاہ خرچہٕ گوٚو، مطلب، ہم بھی دیکھتے ہیں، مگر شاید چھِنہٕ أسۍ اَمہِ لحاظ وٕچھان کینٛہہ، جس طریقے سے اب کنٹری کا بجٹ جو سامنے آیا ہے، اَسہِ چھُ باسان شاید یہِ چھُ ٹیکنِکل کینٛہہ۔ مگر چھےٚ تہِ اَتھ منٛز کینٛہہ ٹیکنِکل ٹٔرمٕز تِژھ آسان، یُتھُے أسۍ چھِنہ تِم پرنٕچ کوٗشِش کران، تَتہِ چھُ آسان لیکھِتھ، یہِ حظ چھُ فِسکل ڈیفِسِٹ، یہِ حظ چھُ ریونیو ڈیفِسِٹ۔ یِم چھِ باسان تِم بِدوٗنۍ ٹٔرمہٕ ہِش، یِم نہٕ اَسہِ فِکرِ چھِ تران۔ عام نفرس چھُ باسان یہِ چھُ اکھ راکیٹ ساینس، اَسہِ یی نہٕ سمجھ کینٛہہ، لیکن أسۍ کرو کوٗشِش کہِ عام نفرن تام تہِ تارو أسۍ فِکرِ تھوڑا۔ بے شک ناظریٖن، أسۍ کرو آز کوٗشِش، یِتھ کٔنۍ ماجد صٲبن فرموو، ماجد صٲبس ہیٚکہِ فِکرِ زیادٕ تٔرِتھ، کیونکہ ماجد صٲبُن یُس وابستگی چھِ، سۄ چھِ أتھۍ معیشتس سۭتی، تہٕ أتھۍ انڈسٹری سۭتی۔ مُمکِن چھُ کہِ أمِس ترِ زیادٕ میانہِ کھۄتہٕ فِکرِ، مگر مےٚ چھُنہٕ تیوٗت فِکرِ تران کِہیٖنۍ۔ آز کرن ماجد صٲب مےٚ اتھ منٛز ذرا مدد، معاونت کرن اتھ، کرن کوٗشِش۔ تہٕ مگر یہِ عام فہم زبانہِ منٛز سمجھاونہٕ خٲطرٕ یہِ بجٹ چھُ کیٛاہ آسان، یہِ خرٕچ دٲری کمہِ آیہِ چھِ گژھان، تہٕ اکھ قوم ترقی خٲطرٕ بجٹٕچ کۭژاہ امپارٹنس چھِ، بجٹ کمہِ آیہِ گژھِ آسُن، تہٕ کیٛاہ اَسہِ چھا اَمِچ چیٖزٕچ ضروٗرت؟ یہِ چھُ ضروٗری ضروٗرت اَوٕ موٗجوٗب ہیٚچھنٕچ، کیٛازِ کہِ سُہ قوم چھُ ترقی یافتہٕ قوم، ییٚمِس پننٮ۪ن معاملاتن ہُنٛد علم آسہِ۔ اس لیے چھُ علم تھاوُن ضروٗری۔ یہِ چھُنہٕ کَرُن کہِ اَمہِ خٲطرٕ چھُ خاص۔ یقیٖنی طور اَسہِ چھُنہٕ اَتھ منٛز سُہ علم تھاوُن تَتھ پیٖک لیولہِ پٮ۪ٹھ کہِ یِتھ کٔنۍ أکِس ایکسپٲرٹس آسہِ، مگر یہِ چھُ ضروٗری کہِ بُنیٲدی کینٛہہ چیٖز گژھن آسٕنۍ، أکِس برٛاڈ لیول سینسس منٛز گژھِ ہر چیٖزُک علم ٲسِن، سُہ پتہٕ مذہب ٲسۍتن، سُہ پتہٕ فلسفہٕ ٲسۍتن، سُہ پتہٕ کانٛہہ تہِ چیٖز ٲسۍتن، چھُنہ، سُہ بچن ہٕنٛز کٔریَر ٲسۍتن، ییٚلہِ پتہٕ بجٹ آسہِ تہٕ اَمیُک کیٛازِ کرو نہٕ أسۍ کوٗشِش؟ تہٕ یہِ کوٗشِش کرنہٕ خٲطرٕ چھِ اَسہِ سۭتۍ اکھ ہمہ جہت شخصیت، یِم ڈاکٹر اعجاز ایوب صٲب چھِ، یِم اصلاً جموں اینڈ کشمیر بینکٕکۍ أکۍ سیٖنیَر اہلکار چھِ، مگر اَسہِ نِش یُتھُے تہِ یِوان ایز این اِکنامِسٹ یِوان، أسۍ وَنو ماہرِ معیشت یِوان اَسہِ خٲطرٕ تہٕ اَسہِ سَمجھاوان یُس یہِ داو پیچ ہیٚرِ چھِ یِم ٹٔرمہٕ ؤرمہٕ سَمجھاونٕچ کوٗشِش کَران اَسہِ سۭتۍ جناب محترم ڈاکٹر اعجاز ایوب صٲب۔ السلام علیکم۔ السلام علیکم، السلام علیکم۔ اَسہِ چھُ اعجاز آز حظ یہِ کہِ اَسہِ سۭتۍ چھِ تشریٖف فرما اعجاز ایوب صٲب۔ بِلکُل، بِلکُل، بِلکُل۔ أسۍ کَرو آز یِتھ کٔنۍ أسۍ اَمہِ برونٛہہ عرض کوٚر تُہنٛدِس خدمتس منٛز کہِ أسۍ حظ کَرو بجٹہٕ کہِ حوالہٕ کَتھ۔ کوٗشِش کَرو کہِ لوٗکَن تام واتناوو یہِ تَتھ آسان زبانہِ منٛز کہِ یہِ بجٹ کیٛازِ چھُ ضروٗری۔ مگر چوٗنٛکہِ تُہۍ چھِو گۄڈٕنِکہِ پھِرِ سٲنِس پروگرامَس منٛز آز تشریٖف فرما تہٕ گُڈ مارنِنگ J&K چھُس بہٕ آمُت اَمہِ برونٛٹھ تہِ۔ اچھا، تُہۍ چھِو پروگرامَس منٛز آمٕتۍ۔ مگر تَمہِ وِزِ اوسُس بہٕ ایز ہوسٹ۔ اچھا۔ آ، بِلکُل۔ ارے، یہِ چھُ اَسہِ خٲطرٕ اَکھ خبر حظ۔ مےٚ چھُ کوٚرمُت یہِ ہوسٹ، مےٚ باسان 2014 اور 13، منتشا اور ایک ہوسٹ تھی، ہم دونوں نے اکٹھے ہوسٹ کیا تھا۔ ماشاء اللہ۔ بہت سال پہلے۔ مطلب، یہ تو أسۍ ہٮ۪کو وۄنۍ یِتھ کٔنۍ ؤنِتھ کہِ اَسہِ کَریو تۄہہِ پٔژھۍ قدر۔ چھا ٹھیٖک؟ اَسہِ درٛاے کہِ أسۍ حظ چھِ پرٛٲنۍ پِتٕرۍ یِم بِچھڑیمٕتۍ چھِ۔ بِلکُل۔ تہٕ وۄنۍ چھِ اَسہِ تِمنٕے سۭتۍ کَتھ کَرٕنۍ۔ خٲر تہِ کٔرِتھ پنٛنِس تعارُفَس منٛز، تُہۍ کَتہِ چھِو روزان تہٕ کیٛاہ چھُو تۄہہِ؟ بہٕ چھُس ییٚتی سرینگرے، کرن نگر بسان۔ ٹھیٖک۔ ٹھیٖک۔ تہٕ وابستگی چھِ J&K بینکس سۭتۍ واریاہ کال پٮ۪ٹھ۔ تہٕ، ٹھیٖک۔ I was lucky enough کہِ مےٚ مِلے کینٛہہ کی پوزِشنز گۄڈٕ پٮ۪ٹھ، ییٚمہِ سۭتۍ مےٚ تھوڑا بہت انٹرسٹ گوٚو جنریٹ۔ Towards this. ہاں، بہٕ اوسُس سٹریٹجی منٛز تہِ واریاہس کالس، ییٚتہِ پوٗرٕ اکھ اکنامک انڈرسٹینڈنگ چھِ گژھان، کیونکہ J&K bank چھِ اکھ سسٹمیکلی امپارٹنٹ انسٹیٹیوشن۔ ٹھیٖک۔ ییٖتِس کالس نہٕ ریجنل اقتصٲدی حالاتن ہٕنٛز پتہ آسہِ، تیٖتِس کالس چھِنہٕ ہٮ۪کان پالیسیز بنٲوِتھ کینٛہہ۔ بنٲوِتھ کِہیٖنۍ، بِلکُل۔ ریجنل اقتصٲدی حالات ہٕنٛز نظر تھاوٕنۍ چھِ ضروٗری۔ اوکے۔ یِتھَے کٔنۍ اوسُس بہٕ رِسک مینجمنٹس منٛز تہِ واریاہس کالس۔ ٹھیٖک، ٹھیٖک۔ 4-5 ؤرین۔ بامبے اوسُس بہٕ رِسک مینجمنٹس منٛز، بہٕ وٕچھان، رِسک پروفایل چھِ ہر کُنہِ انسٹیٹیوشنس آسان۔ بِلکُل۔ أسۍ ہٮ۪کو نہٕ وٕچھِتھ رِسک ییٖتِس کالس نہٕ اَسہِ نظر آسہِ ریگولیٹری انوایرمنٹ، کہِ بجٹ کیٛاہ آو، مانیٹری پالیسی کیٛاہ آیہِ، RBI یَن کیٛاہ کوٚر، تیٖتِس کالس ہٮ۪کو نہٕ أسۍ رِسک ایسیس کٔرِتھ اَصٕل پٲٹھۍ کینٛہہ۔ اوکے۔ تہٕ سُہ تجرُبہٕ گوٚو تَتہِ۔ بِسایڈز that Bombay اوسُس بہٕ، تَتہِ وٕچھ مےٚ انٹرنیشنل بینکنگ۔ بہٕ اوسُس تَتہِ، ٹھیٖک، ماشاء اللہ۔ فارن ایکسچینج کِتھ کٔنۍ چھِ بینکن پٮ۪وان کَرُن مینیج، اگر ایکسٹرا فنڈ چھِ تِم کَتہِ چھِ پٮ۪وان ڈِپلاے کَرٕنۍ انٹرنیشنلی، اگر شارٹ فال چھِ انٹرنیشنلی کِتھ کٔنۍ چھِ پٮ۪وان تِم بورو کَرٕنۍ۔ بورو کَرٕنۍ۔ تہٕ کرنسیٖزن کیٛاہ روزِ حساب رول، تِہُنٛد حساب کیٛاہ، اتار چڑھاو وغیرہ۔ تہٕ تَتھ کم ویریبل چھِ انٹرنیشنل، گوٚو تَتہِ گوٚو تھوڑا بہت انٹرنیشنل اکنامکس کُن ایکسپوجر اصل۔ تہٕ بِسایڈز that وٕنکیٚس چھُس بہٕ ریٹیل بینکنگ منٛز، I am heading a business unit۔ تہٕ اتھ دوران چھُ PhD تہِ کوٚر مےٚ اکنامکس منٛز۔ وول ڈاکٹر جی، جی۔ اعجاز یُس۔ NIT Srinagar پٮ۪ٹھ۔ ہاے ماشاء اللہ۔ اب ایک اور رشتہ نکلا۔ أسۍ چھِ ایلومنی سیم کالج۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ ییٚتہِ چھِ گُڈ مارنِنگ J&K یَس یہِ زبردست خصوٗصیت کہِ ییٚتہِ چھِ پتہٕ کتھو کتھو منٛز تِم رشتہٕ نیران۔ أسۍ چھِ ٲسمٕتۍ ییٚتہِ تہِ، مطلب، اَکوے عیال، تَتہِ تہِ اَکوے عیال۔ تو اب زیادہ ہی مزہ آئے گا۔ Very small world. چلو، ماشاء اللہ۔ خیر، یہِ اوس تُہُنٛد تعارُف مُختصرٕے، درا حالانکہِ تُہٕنٛز زندگی چھِ یَتھ پٮ۪ٹھ کَتھ یی کرنہٕ۔ انشاء اللہ کُنہِ وِزِ دِمو تۄہہِ دعوت تہٕ تَمہِ دۄہ کرو تُہٕنٛدِ زندگی ہٕنٛدِس سفرس پٮ۪ٹھ تہِ کَتھ۔ مگر گۄڈٕ چھُ آز اَسہِ سمجھنٕچ کوٗشِش کرُن بجٹ۔ بجٹ، بہٕ پرٛژھٕ ہا عام پٲٹھۍ یہِ سوال، یہِ بجٹ حظ چھُ، بہٕ کیٛازِ سمجھٕ بجٹ؟ چھا ٹھیٖک؟ بجٹٕچ امپارٹینس۔ یُس یہِ بجٹ چھُ آسان، ییٚمِچ امپارٹینس کیٛاہ چھِ آسان أکِس عام اِنسانَس خٲطرٕ، یہِ سمجھنہٕ خٲطرٕ، یا أکِس قومَس خٲطرٕ اکھ اَصٕل بجٹ آسُن کیٛاہ گژھِ، تاکہِ یِنہٕ وٲلِس وقتَس منٛز گژھِ ترقی؟ اگر أسۍ وٕچھو ہسٹارِکلی، اگر وٕچھو، یَپٲرۍ یَپٲرۍ آب چھُ پَکان، تَپٲرۍ تَپٲرۍ چھِ سبزار آسان۔ ٹھیٖک۔ یَپٲرۍ نہٕ آب آسہِ، تَپٲرۍ چھِ سبزار آسان کَم پَہَن۔ یہِ آب زَن چھُ آسان، یہِ چھُ آسان فنڈز، منی، پونٛسہٕ۔ ٹھیٖک۔ یہِ پونٛسہٕ دِنُک ساروی کھۄتہٕ زیادٕ صلٲحیت یا یہِ پونٛسہٕ خرچاونٕچ ساروی کھۄتہٕ صلٲحیت أکِس مُلکَس منٛز چھِ آسان سرکارَس۔ ٹھیٖک، بِلکُل۔ گوٚو، یہِ بجٹس منٛز چھِ یہِ تہِ ڈِفاین گژھان کہِ سرکار کتٮ۪تھ تہٕ کوتاہ پونٛسہٕ خرچایہِ یتھ ؤریَس منٛز، تہٕ پٔتِم ؤری کوتاہ خرچووُن تہٕ کتہِ خرچووُن۔ ٹھیٖک۔ وۄنۍ اگر یہِ خرچووُن یہِ پونٛسہٕ، یہِ انہِ کتہِ یہِ پونٛسہٕ؟ ٹھیٖک۔ تَمہِ سۭتۍ چھُ ڈِفاین گژھان یہِ ٹیکس کتھ لاگہِ، یتھ لاگہِ ٹیکس کم، ہُتھ بڑایہِ ٹیکس۔ ٹھیٖک۔ ڈایویسٹمنٹ ما کرِ کینٛہہ، ما کٕنہِ۔ فار ایگزامپل، أسۍ چھِ وٕچھان ایئر انڈیا سرکارن کوٚر سُہ ڈایویسٹ یا LIC یَس منٛز کٔرِن سٹیکس ڈایویسٹ، تَمہِ سۭتۍ کٔرِن فنڈز ریز۔ تہٕ وۄنۍ اگر خرچووُن، کیٛاہ کانٛہہ طبقہٕ ما روٗد پتھ؟ ٹھیٖک، اوکے۔ کُنہِ ما گوٚو زیادٕ یہِ، یا ٹیکس کٲنٛسہِ لوگُن، کٲنٛسہِ ما لوگُن زیادٕ، کٲنٛسہِ ما لوگُن کم۔ چوٗنٛکہِ یُتھ برونٛٹھ ٲس مونارچی آسان یا کنٛگس ٲس آسان، تَمہِ وِزِ اوس نہٕ یہِ ٹرانسپیرنسی ضوٚرَتھ کینٛہہ۔ اوکے۔ سرکارَس اوس آسان خزانہٕ، تَتھ منٛز کٔمِس لاگہِ ہے ٹیکس، سُہ اوس نہٕ آسان زیادٕ اکاؤنٹیبل کینٛہہ۔ کِہیٖنۍ۔ جواب دہی ٲس نہٕ آسان کینٛہہ۔ سُہ تہِ اوس درا حالانکہِ ٹیکس نِوان، جزیہ، ٹیکس نِوان، سیم چیٖز ٲسۍ گژھان۔ بِلکُل۔ تَتھ منٛز ٲس نہٕ اینول پلاننگ آسان یِتھ کٔنۍ کینٛہہ۔ تَتھ منٛز اوس جنگ کُنہِ وِزِ گژھان، تَمہِ وِزِ ٲسۍ زیادٕ پَہَم پونٛسہٕ خرچاوان، قرضہٕ تُلان یا ٹیکس لاگان۔ ٹھیٖک۔ یا کُنہِ وِزِ اوس کینٛہہ زیادٕ ایکسپینشن آسان۔ مگر ینہٕ پٮ۪ٹھ ڈیموکریسیز وجوٗدس منٛز آیہِ، ٹھیٖک۔ یہِ ویسٹس منٛز وُچھ اَسہِ، انِشلی گٔے وجوٗد، پتہٕ آیہِ ساوُتھ ایشیاہس منٛز تہِ وارٕ وارٕ۔ تہٕ یہِ اکاؤنٹیبلٹی چھِ ضروٗری۔ اوکے۔ اگر سرکار چھُ، أمِس چھُ ؤریَس منٛز کینٛہہ تہِ خرچاوُن، کینٛہہ تہِ، اَتھ چھِ اکھ ٹرانسپیرنٹ تھاوُن، یہِ چھُ وَنُن سارنٕے۔ اوکے۔ یہِ چھُ واضح طور پٮ۪ٹھ وَنُن سارنٕے، مےٚ حظ چھُ یوٗتاہ خرچاوُن، مےٚ حظ چھُ یوٗتاہ قرضہٕ تُلُن، مےٚ حظ چھُ یوٗتاہ ٹیکس لاگُن۔ ٹھیٖک۔ بیٚیہِ چھُ دوٚیِم چیٖز، یہِ چھُ پلان تہِ کَرُن۔ اچھا۔ ہر ؤری پلان کَرُن۔ یہِ چھُنہٕ، بیٚیہِ چھُ چوٗنٛکہِ گلوبل اِکانمی چھِ وۄنۍ اِنٹِگریٹِڈ۔ کہِ مُلکُک بجٹ اگر چلان چھُ کُنہِ، جیسے ہِندُستانُک بجٹ أسۍ وٕچھو، اَمیُک آمدنی ہُنٛد منحصر چھُ۔ اتھ کتھ سیکٹرس پٮ۪ٹھ چھِ فوکس؟ فار ایگزامپل، أسۍ چھِ ونان فارم سیکٹرس پٮ۪ٹھ چھِ فوکس یا انفارمیشن ٹیکنالوجی۔ ٹھیٖک۔ یِم زن ایکسٹرنل انویسٹر چھِ آسان مُلکہٕ نٮ۪بر، تِم چھِ وٕچھان اتہِ حظ چھِ زیادٕ ٹیکس انسینٹیوز أتھۍ منٛز، اتہِ حظ چھِ زیادٕ فٲیدٕ أتھۍ منٛز، سُہ انویسٹمنٹ چھُ یِوان۔ اچھا۔ گوٚو امہِ سۭتۍ چھُ سُہ فٲیدٕ تہِ یِوان کہِ نیٚبرِم سرمایہ کٲری تہِ چھِ گژھان۔ بیٚیہِ انٹرنلی، ڈومیسٹکلی یِم تہِ زن پلیئر چھِ آسان، یِمن زن کینٛہہ انویسٹمنٹ آسہِ کرٕنۍ یا بوٚڑ کارپوریٹ چھِ، تِم تہِ چھِ وٕچھان بجٹس بڑٕ قریبی سان کہِ کیٛاہ پالیسی بنہِ۔ مطلب گوٚو اگر یوٗنین بجٹ، انڈین بجٹ 2026-27، یہِ آسہِ فارِنرو تہِ قریب سانٕے وٕچھُن۔ واریاہ، واریاہ ضروٗری چھُ۔ یِتھَے کٔنۍ چھِ کانٛہہ تہِ ادارٕ، بینکنگ انڈسٹری چھِ یا آٹو انڈسٹری چھِ، أسۍ وٕچھو آٹو انڈسٹری چھِ، ٹاٹا چھِ بناوان گاڑِ، ماروتی چھِ بناوان گاڑِ، بِلکُل۔ یِمن پٮ۪ٹھ چھِ آسان ڈِفرنٹ ڈِفرنٹ پالیسیز، یِم چھِ یِوان کرنہٕ۔ فار ایگزامپل، اَسہِ وٕچھ ریٖسنٹلی یَتھ بجٹس منٛز گٔے اکھ اناؤنسمنٹ کہِ F&O، future and option, یہِ چھُ بڑٕ ٹیکنیکل چیٖز اکھ، یَتھ ہسا کرو أسۍ انکریز ٹیکس۔ اوکے، ٹھیٖک۔ تہٕ وۄنۍ یِم تہِ زن ٹریڈنگ تتھ سۭتۍ وابستہٕ ٲسۍ، تِمن پیٚیہِ اثر، تِہنٛز پرافٹ مارجن گژھِ کم، سیٖدھی سی گوٚو یہِ چھِ گورنمنٹ بیسِکلی اکھ لیورٕکۍ پٲٹھۍ استعمال کران، سُہ چھِ کتٮ۪تھ چھُ مےٚ کم ضروٗرت، کتٮ۪تھ چھُ مےٚ زیادٕ۔ یا اگر کانٛہہ چیٖز چھِ، فار ایگزامپل، أسۍ چھِ وٕچھان الکوہل، یا أسۍ چھِ وٕچھان سگریٹس، یا اتھ کیازِ چھُ یوٗتاہ ٹیکس؟ سِن گُڈس۔ یہِ چھِ سِن گُڈس۔ سرکار چھِ دپان کہِ ٹھیٖک چھُ، تۄہہِ چھُو یوٗز کرُن، مگر بہٕ لگاوو ٹیکس واریاہ زیادٕ۔ 50%۔ امہِ سۭتۍ چھِ ڈِس انسینٹِو اتھ کُن۔ اکھ چھُ سوشل آبجیکٹِو تہٕ بیٚیہِ چھِ یپٲرۍ ریونیو تہِ گژھان انکریز۔ گوٚو یہِ چھُ بہت ہی امپارٹنٹ ڈاکیومنٹ ہے یہِ۔ اوکے، بجٹ چھُ بڑٕ امپارٹنٹ ڈاکیومنٹ۔ امہِ سۭتۍ چھُ، مےٚ ؤنۍ یِم بٔڑۍ بٔڑۍ چیٖز، مگر عام انسان سٕنٛدِس لوکل کچن بجٹس پٮ۪ٹھ تہِ چھُ اثر پٮ۪وان۔ اثر پٮ۪وان، بِلکُل۔ فار ایگزامپل، أسۍ چھِ وٕچھان، اَسہِ چھُ فیول ایکسپینسز چھِ نا، LPG ہم یوز کرتے ہیں کچن میں۔ بے شک۔ اس کا بھی ٹیکس ریٹس ڈیفائن ہوتی ہے۔ یا اگر أسۍ فار ایگزامپل أسۍ چھِ وٕچھان، کُنہِ تہِ چیٖزس منٛز جو بھی ہم گھر میں یوز کرتے ہیں، میڈیسن یوز کرتے ہیں، ہیلتھ کیئر، ایجوکیشن، بچوں کی تعلیم پہ خرچ کرتے ہیں۔ کھٮ۪ن خوردنی ہُنٛد سامان۔ یہ ہمارے بجٹ کے حصے ہوتے ہیں۔ یا رینٹل چھِ، کانٛہہ چھُ رینٹس پٮ۪ٹھ روزان۔ ٹھیٖک۔ یا فار ایگزامپل کٲنٛسہِ چھُ مکان ہیوٚن، تَتھ منٛز چھُ ٹیکس لگان، یُتھُے أسۍ زٔمیٖن خرید و فروخت کران چھِ۔ یِم سٲری چیٖز چھِ گژھان أتھۍ منٛز ڈِسایڈ۔ ٹھیٖک۔ یا فار ایگزامپل أسۍ چھِ گژھان ریسٹورنٹ، أسۍ چھِ چاے کپ چٮ۪وان۔ بِلکُل۔ تَتھ چھُ GST لگان، سُہ چھُ اَسہِ دیُن آسان۔ یا مووی دیکھنہِ، تَتھ چھُ انٹرٹینمنٹ ٹیکس آسان۔ ٹھیٖک۔ گوٚو ہر کینٛہہ چیٖز یُس أسۍ خرچاوان چھِ یا یُس کماوان چھِ، کماوان چھِ۔ کماونس پٮ۪ٹھ تہِ چھُ ٹیکس دیُن، انکم ٹیکس۔ سو یہِ چھُ سٲنِس ہر کُنہِ زندگی ہٕنٛدِس شعبس اثر کران، لۄکٹہِ کھۄتہٕ لۄکٹہِ پٮ۪ٹھے بڑِ کھۄتہٕ بٔڑِس تام۔ کانٛہہ چھُ دپان کہِ انکم ٹیکس حظ چھِ 8% لُکھ دِوان ہندوستانس منٛز۔ مگر یُس سُہ گوٚو ڈایریکٹ ٹیکس۔ بیٛاکھ چھُ آسان انڈایریکٹ ٹیکس، یُس أسۍ ہر کانٛہہ دِوان چھِ۔ ٹھیٖک۔ أسۍ چھِ میچ باکس اکھ اَنان، چھِنہ ماچس اَنان۔ بِلکُل۔ تَتھ چھُنہ GST آسان۔ یا أسۍ چھِ بِسکِٹ یِتھ کٔنۍ بِسکِٹ، اَتھ چھُنہٕ GST۔ So we are all paying taxes. Indirectly چھِ ہر کانٛہہ ٹیکس دِوان۔ ڈایریکٹلی چھِ وۄنۍ یِم زَن تَتھ زُمرَس منٛز یِوان چھِ، تِم چھِ دِوان ہُہ ٹیکس دِوان۔ گوٚو أکِس صوٗرتَس یا بیٚیِس صوٗرتَس۔ تھوڑا سا وہ بریف مل گیا کہ بجٹ کیا چھُ ضروری۔ ہم بات کریں گے جو ہمارے فائنانس منسٹر کی سپیچ تھی، اس حوالے سے بھی تِمو کیا ووٚن بجٹس منٛز تہٕ یہِ بجٹ 2026-2027۔ لیکن آپ کی اجازت سے ہم یہاں پہ ایک کمرشل وقفے کے لیے رکتے ہیں۔ ناظرین، اس دلچسپ موضوع پر ہم اپنے مہمان سے بات جاری رکھیں گے، لیکن ابھی رکتے ہیں ایک وقفے کے لیے۔ آپ دیکھتے رہیں گڈ مارننگ J&K۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے तो आपके सर्दियों में मकान, दुकान, डैम सब सेट रहेंगे। खैबर सीमेंट, दिल से बनाओ। नाज़रीन, एक मरतबा फिर आपका इस्तकबाल। आप देख रहे हैं अपना मनपसंद breakfast show good morning J&K। आज हमारे ख़ास मेहमान डॉक्टर एजाज़ अयूब साहब, जो कि एक इकोनॉमिस्ट हैं, बजट 2026-27 के हवाले से बात करेंगे। एजाज़ साहब, وۄنۍ یُس سپیچ گوٚو پارلیمنٹس منٛز، جو فائنانس منسٹرن دِژ، اور ان میں بہت سارا اس نے بتایا کہ ہم کون سے سیکٹرز پہ فوکس کریں گے، یا کنٹری ہٕنٛدۍ کۭتۍ حالات چھِ، یا ٹیکسیشن کے حوالے سے، یا جن آپ نے بتایا کہ انویسٹمنٹ کے حوالے سے، F&Os پہ۔ تھوڑا دِیِو اَسہِ وۄنۍ کرسپ اَمیُک، تاکہِ سانٮ۪ن ناظریٖنن تہِ یی سمجھ، یہِ بجٹس منٛز کیٛاہ ووٚنُکھ، اَتھ بجٹ سپیچ کیٛاہ چھُ آسان حظ؟ بجٹ سپیچ تہٕ بجٹ ڈاکیومنٹ یِم چھِ آسان انٹگریٹڈ زٕ ڈاکیومنٹ۔ یُس زن فائنانس منسٹر ونان چھُ، تتھ منٛز چھُ آسان زیادٕ کر یتھ أسۍ ریٹرک تہِ چھِ ونان، مگر ویژن تہِ چھُ آسان۔ اوکے۔ کہِ کنٹری کتھ ڈائریکشنس منٛز چھِ نِنۍ، کم چھِ تھرسٹ ایریاز۔ اچھا۔ مُلک چھُ بوٚڑ، ضروٗرتہٕ چھِ واریاہ۔ واریاہ، بِلکُل۔ تہٕ اتھ اکھ ضروٗرت چھِ آسان زیادٕ امپارٹنٹ، کانٛہہ چھُ آسان کم، تتھ چھِ پریارٹیٖز ونان۔ ٹھیٖک ٹھیٖک۔ تہٕ تھرسٹ ایریاز سۭتۍ چھِ ننان، یُتھُے فائنانس منسٹر کتھ چھِ کران، امہِ سۭتۍ چھُ بالکل ننان کہِ سرکارس کتھ پٮ۪ٹھ چھُ زیادٕ فوکس کرُن کمنگ ییرس منٛز۔ یہِ چھُنہٕ کُنہِ وِزِ کمنگ ییرٕے یوت آسان، کُنہِ وِزِ چھُ آسان نیکسٹ 5 ؤری تہِ کیٛاہ چھُ۔ ٹھیٖک۔ یِتھ کٔنۍ اَسہِ یَتھ بجٹس منٛز وُچھ کہِ اَسہِ وُچھ کہِ آز کل چھِ ورلڈ پالیٹکس یا ورلڈ جیو پالیٹکس چھِ فلکسس منٛز۔ یوٗتاہ وولیٹِلِٹی یَتھ أسۍ وَنان چھِ، changes in a lot of things happening. Uncertainty, volatility. Uncertainty چھِ واریاہ زیادٕ۔ بِلکُل۔ آلموسٹ مٲہِر یِم زَن گلوبل اِکنامِکسٕکۍ مٲہِر چھِ، تِم چھِ وَنان یہِ چھِ once in a century variables ییٖتیٛاہ چینج گژھٕنۍ۔ جیو پولیٹِکل ری الائنمنٹ چھِ گژھان، ییٚمِس مرضی گژھِ سُہ چھُ جنگ کران، ییٚمِس مرضی گژھِ سُہ چھُ ٹیرف لاگان۔ یہِ ورلڈ آرڈر چھُنہٕ یوٗت، اوس نہٕ یہِ انسرٹن کینٛہہ۔ وۄنۍ یِتھ انسرٹنٹی منٛز چھِ ہر کُنہِ مُلکس امپیکٹ گوٚمُت۔ ہندوستانس تہِ گوٚو امپیکٹ۔ انٹر ریلیٹڈ چھِ، انٹر ریلیٹڈ چھِ گلوبل اکانمی۔ ٹیرف اگر وٕچھو، ٹیرفس کہِ وجہ سۭتۍ کوتاہ گوٚو ہندوستانس منٛز انسرٹنٹی، ایکسپورٹ سیکٹرس گوٚو واریاہ نۄقصان۔ یِتھَے کٔنۍ انسرٹنٹی وجہ سۭتۍ کیٛاہ چھِ گژھان؟ انویسٹمنٹ سینٹِمنٹ چھِ گژھان ہیمپر۔ اگر بہٕ سونٛچہٕ ہا ایز اے ہوٹلیر، بہٕ ہسا بناو بیٛاکھ ہوٹل، یا بہٕ آسہٕ بزنس مین، بہٕ ہسا کرٕ ایکسپینشن، بہٕ چھُس تِم ڈِسیجنز کران ہولڈ۔ ہولڈ کران۔ امہِ سۭتۍ چھِنہٕ اِکانمی، اِکانمی چھِ آسان ٹرانزیکشن، ییٖژاہ ٹرانزیکشنز گژھن، بیٚیہِ ییٖژاہ بجہِ ٹرانزیکشنز گژھن، اِکانمی چھِ تی، بیٚیہِ چھِنہٕ کِہیٖنۍ۔ ماینیوٹسٹ اکھ، ساروی کھۄتہٕ لۄکُٹ اکھ اَمیُک یہِ چھُ یوٗنِٹ ٹرانزیکشن۔ گوٚو پونٛسہٕ گژھِ پھیرُن۔ پونٛسہٕ گژھِ پھیرُن۔ کٲشِر پٲٹھۍ وَنو۔ بایِنگ اینڈ سیلِنگ گژھِ گژھٕنۍ۔ پونٛسہٕ گژھِ پھیرُن۔ ییٖژاہ یَتھ مُلکَس منٛز یِم ییٖژاہ زیادٕ ٹرانزیکشن گژھن تہٕ ییٖژاہ بجہِ گژھن، سُہ مُلک چھُ پَکان برونٛٹھ۔ کیٛازِ ٹرانزیکشن یُتھُے گژھان چھِ، کینٛہہ چھُ دیُن پٮ۪وان، کینٛہہ چھُ ہیوٚن پٮ۪وان۔ دیُن چھُ پٮ۪وان پونٛسہٕ، ہیوٚن چھُ پٮ۪وان کینٛہہ سٔروِس یا گُڈ۔ گُڈس، بِلکُل۔ اگر زیادٕ گُڈس اینڈ سٔروِسز ہٮ۪مو، تَمہِ سۭتۍ چھُ GDP گژھان انکریز۔ وۄنۍ یوٗتاہ زیادٕ گُڈس اینڈ سٔروِسز ہٮ۪مو، تیٖتیٛاہ پٮ۪ن لُکھ ضوٚرَتھ اَتھ خٲطرٕ، گوٚو ایمپلایمنٹ چھِ کریٹ گژھان۔ یہِ چھُ سِمپل بیسِک چیٖز۔ وۄنۍ یِمے ٹرانزیکشنز گٔے کم، کیٛازِ سینٹِمنٹ گوٚو، ییٚمِس کرُن اوس خرچ، سُہ چھُنہٕ کران، یہِ چھُ تھاوان پانس اَتھِ۔ ییٚمِس باغس ٲسۍ ایکسپینشن کرُن تہٕ سُہ لاگہِ ہے کُلۍ زیادٕ، سُہ چھُنہٕ لاگٲنی۔ ٹریکٹر ٲسۍ کٲنٛسہِ ہیوٚن، سُہ چھُنہٕ ہٮ۪وٲنی۔ أربن سینٹرس منٛز وٕچھو، یِتھَے کٔنۍ ووٚن مےٚ، ہوٹل اوس بناوُن۔ گٲڑۍ ٲس کٲنٛسہِ ٹرانسپورٹر زیادٕ ہیوٚن، سُہ چھُنہٕ ہٮ۪وان، چھُ دَپان وٕنکیٚس چھِ حالت خراب۔ کیفے اوس بناوُن۔ یہِ چھُ سینٹِمنٹ، یہِ چھُ اِکانمی سینٹِمنٹس پٮ۪ٹھ واریاہ پکان۔ کہِ گلوبل اِکانمِکس گٔے ییٖژاہ زیادٕ فلکسس منٛز کہِ یہِ سینٹِمنٹ گوٚو ہیمپر تہٕ ہندوستانس پیوٚو اثر۔ وۄنۍ اگر أسۍ وٕچھو، یُس زن NDA government چھِ، پٔتمٮ۪ن 10-12 ؤرین یِم بجٹ ٲسۍ، یِم ٲسۍ واریاہ زیادٕ بولڈ ڈِسیجنز۔ اچھا، ٹھیٖک۔ تُہۍ وٕچھِو GST، یہِ اوس واریاہ بوٚڑ ریفارم۔ بجٹہٕ بغٲر تہِ کٔر یِمو، یِتھ کٔنۍ ڈِمانٹایزیشن ٲس، وۄنۍ غلط اوسا صحیح اوسا، مگر بولڈ ڈِسیجن اوس، بِلکُل۔ یِتھَے کٔنۍ کٔر یِمو واریاہ واریاہ ٹیکس ریفارمز کٔرِکھ، واریاہ ڈایویسٹمنٹس کٔرِکھ، مگر یہِ بجٹ وٕچھ اَسہِ، اَتھ منٛز گٔے نہٕ یِژھ کٕہٕنۍ اناؤنسمنٹ۔ ریٖزن کہِ اگر نیٚبٕرۍ حالات چھِ وٕنکیٚس کیوس چھِ، أنٛدٕرۍ تہِ چھُنہٕ کیوس کَرُن کینٛہہ۔ بیٚیہِ چھُنہٕ زیادٕ کیوس۔ بیٚیہِ چھُنہٕ کَرُن، we don't want to add to the chaos. They wanted to stabilize. مگر سٹیبلایزیشن سۭتۍ سۭتۍ تھٲوِکھ کینٛہہ تھرسٹ ایریا ضروٗری۔ فار ایگزامپل، أسۍ وٕچھو ہندوستانس أنٛدۍ پٔکۍ یِم زن مُلک چھِ، چیٖن چھُ، بنگلہ دیش چھُ، نیپال چھُ، پٲکِستان چھُ، یہِ چھِ ہوسٹِلِٹی گٔے انکریز۔ It's a fact. ہر کُنہِ سایڈٕ چھُ بارڈر وۄنۍ تھوڑا بہت۔ اَسہِ وٕچھ ڈِفٮ۪نسَس پٮ۪ٹھ گوٚو یِم رٔٹۍ انکریز واریاہ زیادٕ۔ بوتھ ایئر فورس اینڈ سون یُس زن یہِ چھِ نیوی، اَتھ پٮ۪ٹھ گٔے انویسٹمنٹ زیادٕ، بِلکُل۔ واریاہ اَصٕل investment. That is a priority. گوٚو قومی سلامت یا دفاع یَتھ چھِ وَنان، دفاعس پٮ۪ٹھ چھِ پرٛیارٹی۔ سیکنڈ وٕچھ اَسہِ کہِ یُس زَن پٔتِم 50-70 ؤری ٲسۍ، اَتھ منٛز اوس پیٹرو ڈالر کران ڈامِنیٹ، کہِ ییٚمِس کنٹری کروٗڈ آیل اوس، سُہ کنٹری ٲس ڈامِنیٹ واریاہ گلوبل پالیٹکس تہِ کران۔ ٹھیٖک۔ وۄنۍ چھِ نیکسٹ وٕچھان أسۍ فیوٗچر، یہِ ہسا آسہِ ریئر أرتھ میٹلزن منٛز۔ اچھا، ٹھیٖک۔ یَتھ منٛز واریاہ ریئر أرتھ میٹلز، یَتھ منٛز چایناہَس وٕنکیٚس ڈومِننس چھِ، 70% ریئر أرتھ میٹل، سُہ چھُ وٕنکیٚس ڈِکٹیٹ کران ٹٔرمز۔ اچھا، ییٚمِس اَتھِ تِم مالیت زیادٕ آسن، سُہ کرِ ڈِکٹیٹ۔ گوٚو فیوٗچر چھُ تَمہِ کُے وۄنۍ۔ Okay, okay. تہٕ تَمہِ سۭتۍ کیٛاہ کوٚر ہِندُستان؟ یَتھ بجٹس منٛز آسیو تۄہہِ وٕچھمُت، یِمو بنوو focus area rare earth metal corridors. ٹھیٖک۔ تامل ناڈو، اوڈیسا، آندھرا پردیش، بیٚیہِ تہِ بیٛاکھ۔ أسۍ ہٮ۪کوا ؤنِتھ یہِ کہِ تَوَے ہاے ویَن تہِ آو ٹھیٖک ٹھاک بجٹ دِنہٕ، Ministry of Transport and Highways؟ یُس زن نیٚبرِم مُلک ویپنایز چھِ کران، تِمن چھِ کانٛہہ چیٖز یُس سارنٕے ضوٚرتھ چھُ، تِم تَتھ ویپنایز کران، بہٕ ہسا کرو بنٛد، یَتھ سینکشنز چھِ وَنان۔ سینکشن دِمو بہٕ۔ کہِ سُہ ڈیکپل کرنہٕ خٲطرٕ، سُہ رِسک کم کرنہٕ خٲطرٕ ڈومیسٹک صلٲحیت چھِ انکریز کرٕنۍ۔ سُہ یَتھ بجٹس منٛز آسیو تۄہہِ سُہ تہِ وٕچھمُت۔ سُہ تہِ وٕچھمُت، ٹھیٖک۔ کہِ کیازِ اگر برونٛٹھ پکُن چھُ، اَسہِ چھِ ریئر أرتھ میٹل چھِ اَسہِ ڈِپازِٹس، حالانکہ اَسہِ چھِ جموں کشمیرس منٛز تہِ لیتھیم، کشتواڑ، تَتھ چھِ کلے زیادٕ۔ تہٕ بٹ I am ہوپفُل کہِ یَتھ بجٹس منٛز گوٚو نہٕ اناؤنس، مگر فیوٗچرس منٛز کڑن تَتھ منٛز تہِ۔ ٹھیٖک۔ تہٕ جموں کشمیر یی اکھ انٹرنیشنل یُس زن ریئر أرتھ میٹل میپس پٮ۪ٹھ چھُ، سپاٹ ماننہٕ۔ تہٕ تَتھ منٛز چھِ اکھ رول، I am sure کہِ سُہ گژھِ انشاءاللہ برونٛٹھ کُن گژھِ۔ سُہ چھُ بٔڑ اکھ چیٖز۔ مٲنۍ تو، یہِ گوٚو یِژھٕے ہِش کتھا، کُنہِ جایہِ درٛاو تیٖل، سُہ مُلک کوٗتاہ برونٛٹھ چھُ پکان۔ یہِ چھُ وٕنکیٚس چھِ تیٖلہٕ بدلہٕ چھِ وٕنکیٚس ریئر أرتھ۔ تیٖل تہِ چھُ، تَتھ چھِ پنٕنۍ امپارٹنس، سُہ گوٚو نہٕ رِپلیس کینٛہہ، بٹ ریئر أرتھ چھِ بیٹرین منٛز چھُ استعمال۔ بِلکُل، بِلکُل۔ ای کارز وغیرہ۔ تہٕ یَتھ بجٹس منٛز وٕچھِو تُہۍ، تَتھ پٮ۪ٹھ تہِ گوٚو فوکس۔ ٹھیٖک، ٹھیٖک۔ یِتھَے کٔنۍ وۄنۍ وٕچھو کہِ ٹیکس کلیکشنز گٔے سرکارس کم، over a period of time چھِ ٹیکس کلیکشنز گٔمٕژ کم۔ ٹھیٖک۔ تَمیُک اثر کوٚر نہٕ یِمو، مطلب یِمو کوٚر نہٕ تھرسٹ ایریازن پٮ۪ٹھ، یِمو کوٚر تھوڑا سوشل سیکٹر سپینڈنگ کم۔ اوکے، ٹھیٖک۔ یہِ زن پٔتمہِ ؤری ٲس، تَمہِ کھۄتہٕ چھِ کم۔ کم پہم۔ سوشل سیکٹر سپینڈنگ منٛز چھِ یِوان یِم زن ولنریبل سیکشنز آف سوسائٹی چھِ، تِمن گوٚژھ آؤٹ آف پاکٹ ایکسپینسز جو ایجوکیشن یا ہیلتھ کیئر پہ جاتا ہے، وہ کم ہونا چاہیے، تاکہ جیسے ہم ہاسپٹل جاتے ہیں، اَسہِ چھِ فری مِلان واریاہ چیٖز۔ تَتھ منٛز، یا ایجوکیشن، اَسہِ چھُ پرائمری یا اپ ٹو، سُہ چھُ فری ایجوکیشن۔ تِمن چیٖزن پٮ۪ٹھ گوٚو کم۔ ٹھیٖک۔ بٹ وۄنۍ کتھ پٮ۪ٹھ کوٚر یِمو ایجوکیشن ہیلتھ کیئرس منٛز کیٛاہ؟ یِمو بنٲے ایک اناؤنسمنٹ، یُس زن اصل اناؤنسمنٹ چھُ، مےٚ باسے۔ 800 چھِ ڈسٹرکٹ اراؤنڈ ہندوستانس منٛز، ہر کُنہِ ڈسٹرکٹس منٛز بنہِ اکھ اکھ گرلز ہاسٹل۔ اوکے، ٹھیٖک، ٹھیٖک۔ نارتھ انڈیاہس منٛز بناوان اکھ نیشنل انسٹیٹیوٹ آف ڈیزاین، وٕنکیٚس چھُ اکھ کرناٹکس منٛز، بینگلورس منٛز، سُہ بناوان بیٚیہِ۔ بیٚیہِ بناوان ژور کلسٹر یونیورسٹی ٹاؤن شپس۔ Okay, town ships. آ، اکھ گوٚو یہِ، یہِ گوٚو مین سٹریٖم۔ بیٛاکھ یُس اناؤنسمنٹ گٔے، سُہ چھُ واریاہ امپارٹنٹ، یُس زن J&K یَس ہیٚکہِ لٔگِتھ، because J&K ہیوٚک نہٕ مینوفیکچرنگ منٛز واریاہ کامیٲبی حٲصِل کٔرِتھ کینٛہہ، ڈسپایٹ سبسڈیز، لینڈ بینکس۔ کیازِ أسۍ چھِ جاگرافِکلی، أسۍ وٕچھو، أسۍ چھِ أکِس مُلکہٕ کِس کوٗنس پٮ۪ٹھ۔ بِلکُل۔ یُس زن اَسہِ کنیکشن چھُ، اَسہِ چھُ را میٹیریل تہِ درٛوگُے واتان، پتہٕ چھُ مارکیٹ ایکسیس تہِ کِہیٖنۍ۔ ٹرانسپورٹ تہِ کرُن، بِلکُل۔ یِم زن ڈومیسٹک را میٹیریل چھِ، تَتھ منٛز چھِ أسۍ ٹھیٖک کران۔ فار ایگزامپل سیمنٹ، تَتھ چھُ لایم سٹون ییٚتی نیران، cement we are doing good، یا بیٚیہِ کینٛہہ چیٖز۔ اورینج اکانمی پٮ۪ٹھ گٔے کَتھ۔ اچھا۔ اورینج اکانمی کیٛاہ چھِ؟ اورینج اکانمی is جو بھی کریٹر اکانمی ہے۔ For example, somebody is graphic designing، یا کانٛہہ چھُ کران کٲم، کانٛہہ چھُ فوٹوگرافر، ٹھیٖک۔ یا کانٛہہ چھُ کنٹینٹ کریٹر۔ اتھ منٛز چھُ وٕنکیٚس پونٛسہٕ واریاہ۔ ٹھیٖک۔ یوٗٹیوٗبنٕے دِتۍ مےٚ باسان 21,000 ٹرٛلِیَن ڈالر، 21,000 مِلیَن پٔتمہِ ؤری، 21,000 مِلیَن ڈالر دِتِن ایز اے کنٹینٹ کریٹرن۔ کریٹرن، ٹھیٖک۔ کنٹینٹ کریٹر چھُنہٕ خٲلی کہِ یُس یوٗٹیوٗبس پٮ۪ٹھ تِم جوکس وغیرہ بنایہِ یا وغیرہ، سُہ چھُنہٕ۔ کنٹینٹ کریشن چھِ باقٕے چیٖز، جیسے اینیمیشن چھِ۔ اچھا، گرافک ڈیزایننگ۔ گرافک ڈیزایننگ چھِ، کنٹینٹ کریٹر۔ اتھ منٛز کوٚر گورنمنٹن انٹروڈیوس کہِ یُس زن سکل ڈیولپمنٹ پروگرام چھُ، امہِ مزید ہسا گژھن سکوٗلن تہٕ یونیورسٹین منٛز content creator labs create. Okay. تاکہِ یُس زن جنریشنز چھِ، ٹھیٖک، ٹھیٖک۔ فیوٗچرس منٛز چھِ یِم چیٖز زیادٕ امپارٹنٹ۔ اورینج اکانمی منٛز چھِ ایون، فار ایگزامپل، اگر کٲنٛسہِ بلاک چینس پٮ۪ٹھ کٲم چھِ کرٕنۍ، یہِ چھُنہٕ ہارڈ ویئر۔ فار ایگزامپل، اگر أسۍ وٕچھو، دُنیاہُک ساروی کھۄتہٕ زیادٕ روبوٹکس چھِ چایناہس منٛز بناوان، چاینا۔ That is the hard part، سُہ چھُ ہارڈ ویئر۔ تَتھ منٛز چھِ ضوٚرَتھ physical movement of goods. Orange economy چھِ ڈِجِٹل۔ ٹھیٖک۔ اَتھ چھِ اِنٹرنیٹ کنیکشن، لیپ ٹاپ تہٕ سکِل ضوٚرَتھ۔ ترٛےٚ چیٖز۔ J&K یَس خٲطرٕ کیٛازِ چھُ اَصٕل؟ یِتھ کٔنۍ مےٚ ووٚن کہِ اَسہِ چھِنہٕ مینوفیکچرنگ گٔمٕژ کِہیٖنۍ۔ ہمارے پاس skill, internet, laptop is very easy. Easy, بالکل۔ اینڈ ہمارے پاس جو ہیومن ریسورس ہے، it's skilled. Basic training will be required. تو اورینج اکانمی منٛز ہٮ۪کو أسۍ واریاہ، تۄہہِ اگر وٕچھمُت آسیو، پٔتمٮ۪ن 5 ؤرین منٛز چھِ واریاہ یوٗتھ کران ورک فرام ہوم۔ ہاں، بے شک۔ واریاہ فرمن منٛز ایمپلایمنٹ کریٹ کران، ییٚتی پٮ۪ٹھ کران۔ نِش چھُ، واریاہ چھِنہٕ، نِش چھُ۔ مگر وہ کیوں ہو رہا ہے ابھی سکسیسفل؟ تِم کیٛازِ چھِ؟ Because أمِس ما چھِ فزیکل موٗمٮ۪نٛٹ آف گُڈٕس، أمِس ما چھُ کٕنُن کینٛہہ چیٖز؟ نالیج پروڈکٹ چھِ۔ تو اورینج اِکانمی چھِ نالیج پروڈکٹسن پٮ۪ٹھ کران کٲم۔ فار ایگزامپل، کٲنٛسہِ بنوو کانٛہہ کورس، سُہ چھُ کٕنان سُہ course on line. Somebody is good in paper mache، سُہ بناوِ پیپر ماشی پٮ۪ٹھ کورس اکھ، پیپر ماشی کِتھ کٔنۍ چھِ کران۔ تٔمۍ بنٲے 10 لیکچر تہٕ کٕنُن پتہٕ آن لاین سُہ۔ یا کانٛہہ چھُ کانٛہہ لینٛگویج آسان تٔمِس تگان، تٔمِس چھُ عربِک تگان، سُہ چھُ دپان بہٕ پرناوو تُہۍ آن لاین۔ اورینج اِکانمی منٛز چھِ یِمے چیٖز۔ سو مےٚ چھُ باسان یُس زن سٲنۍ ایجوکیشن ڈپارٹمنٹ چھِ یا منسٹری آف ایجوکیشن چھِ، تِمن پزِ اورینج اِکانمی دۄیو دۄیو اتھو رٹٕنۍ۔ ٹھیٖک۔ پتہٕ پننٮ۪ن سکوٗلن تہٕ کالجن منٛز واریاہ زیادٕ انٹروڈیوس کرٕنۍ۔ سٲنۍ اورینج اِکانمی یُس زن سُہ چھِ ویوٲرڈ۔ فار ایگزامپل، اگر نہٕ میونسپلٹی پلان چھِ بناوان، اَتہِ چھِ مکان کُنہِ تہِ جایہِ بناوان۔ سُہ چھُ بناوان پتہٕ سٹی پرپز۔ یُس زن سٲنۍ اورینج اِکانمی منٛز چھِ، اَسہِ چھِ ٹیلنٹ، تِم بِچٲرۍ چھِ آسان بناوان زیادٕ جوکٕے۔ تِم آسان بناوان سُہ کنٹینٹ، تَتھ چھِ یِوان تِمن وِوٕز، مگر سُہ چھُنہٕ سسٹینیبل چیٖزا کینٛہہ۔ اچھا، کنوٲرٹ تہِ چھُنہٕ سُہ گژھان تِتھ کٔنۍ۔ کنوٲرٹ چھُنہٕ تِتھ کٔنۍ۔ تَتھ چھِ اکھ آڈینس ییٚتٮ۪تھ، لۄکٕٹ آڈینس۔ اگر یہِ کورس اکھ بنایہِ، اَتھ چھُ آڈینس گلوبل۔ گلوبل کورس، ٹھیٖک۔ تہٕ سانٮ۪ن سکوٗلن تہٕ کالجن پزِ سُہ ایکسپلور کرُن۔ یہِ چھُ بجٹس منٛز۔ خٲر، أسۍ کرو مزیٖد تہِ اَتھ پٮ۪ٹھ کتھ، مگر مےٚ چھُ اکھ حظ نان ٹیکنیکل کوسچن یُس میٲنِس ذہنس منٛز چھُ، خبر صحیح روزیا کِنہٕ نہ، تہٕ وۄنۍ دِلس منٛز آو تہٕ أسۍ پرٛژھو، یہِ بجٹٕچ بیگ کیٛازِ آسان وۄزلُے حظ؟ یہِ کیٛازِ نہٕ سبز رنٛگ؟ کیٛازِ مےٚ چھُ بچپنس منٛز اَکہِ دۄہ سوال، زانٛہہ گٔے نہٕ کٲنٛسہِ اِکنامِسٹس سۭتۍ کتھ کِہیٖنۍ تہِ۔ Why is it red? Why not blue, green? Always red. یہِ چھِ بیسِکلی، ینہٕ پٮ۪ٹھ برٹش راج اوس ہندوستانس پٮ۪ٹھ، تنہٕ پٮ۪ٹھ یُتھُے تہِ تِم بجٹ وغیرہ، بجٹس منٛز یُس وۄزُل اوس، یہِ اوس آسان کھاتہٕ۔ اوکے، بہی کھاتہٕ تہِ چھُ وۄزلُے آسان۔ وۄزُل چھُ ڈِنوٹ کران، مےٚ تہِ پوٚر ریٖسెنٹلی، ٹُو بی آنیسٹ، کہِ بہٕ تہِ گوس اِنٹرٛیٖگ۔ وۄزُل چھُ ڈِنوٹ، سِمبلایز کران اکھ اتھارٹی۔ اوکے۔ اتھارٹی پلس یہِ چھُ کران سِمبلایز اکھ اِمپارٹنس۔ اچھا، ٹھیٖک۔ یہِ ڈاکیومنٹ ہسا چھُ، یہِ چھُ واریاہ ضروٗری۔ Catches all the eyes۔ سٲری ریڈ چھُنہ وایبرنٹ کلر، یہِ چھُ دوٗرِ یِوان اَتھِ۔ بوزنہٕ۔ اِن فیکٹ، اگر أسۍ کُنہِ تہِ کٔشیٖرِ ہٕنٛدِس پرٛٲنِس فوٹوگرافس منٛز وٕچھو کانٛہہ بِزنس ایسٹیبلشمنٹ بِہِتھ، تِمن چھِ تِم وۄزٕلۍ کھاتہٕ آسان۔ بہی کھاتہٕ آسان، یَتھ منٛز حِساب کِتاب اوس لیکھان۔ اِوٕن پٹھوٲرۍ صٲبن چھِ آسان بڑٕ اِمپارٹنٹ تِم ریونیو ریکارڈس۔ سو وۄزُل چھُ ڈِنوٹ کران اتھارٹی تہٕ بیٚیہِ اِمپارٹنس، تہٕ مے بی سُہ چھُ کنٹِنیو آمٕژ لیگیسی کرنہٕ۔ کیپٹل ایکسپینڈیچر چھُ یِمو یُہُس بڑومُت، like somewhere around 12.2 lakh crores۔ اگر أسۍ وۄنۍ سپیسفکلی وٕچھو، کٔشیٖرِ منٛز تہِ چھُ اَسہِ کیپیکس انفراسٹرکچر لحاظ چھُ، we need an expenditure۔ تھوڑا اَمہِ بجٹُک جموں اینڈ کشمیٖر پٮ۪ٹھ ییٚلہِ تُہۍ پنٕنۍ نظر، کیٛاہ چھُو تۄہہِ باسان؟ وٕچھِو، مےٚ چھُ باسان، یُس زن اتھ چھِ زٕ حصہٕ۔ اکھ گوٚو یوٗنین بجٹُک کیٛاہ چھُ اوور آل انڈیاہس پٮ۪ٹھ ایکسپینڈیچر کرُن، اوبویسلی J&K یس پٮ۪ٹھ تہِ گژھِ تَمہِ حِسابہٕ۔ بیٛاکھ چھُ، because یہِ چھِ UT، اتھ منٛز یُس زن اسہِ یِوان اوس، ہر ؤری ٲسۍ مِلان اسہِ، یُتھُے نہٕ أسۍ UT ٲسۍ، ٹھیٖک۔ فاینانس کمیشن اوس دِوان زٕ حصہٕ، اکھ چھُ دِوان اسہِ سُہ شیر اِن سینٹرل ٹیکسز، یُس زن ہر کٲنٛسہِ ریاستس مِلان چھُ، بیٚیہِ چھِ گرانٹس دِوان۔ تِم زٕ مِلٲوِتھ ٲسۍ مِلان اسہِ۔ تَمہِ پتہٕ اوس سُہ گژھان UT budget introduce, تَتھ منٛز ٲسۍ تِم ڈِفاین گژھان۔ ٹھیٖک۔ وٕنکیٚس چھُ سُہ گژھان، because it's a UT، وٕنکیٚس چھُ گژھان سُہ ایماوُنٛٹ گۄڈٕنیتھٕے ڈِسکس پارلمنٹس منٛز۔ اچھا۔ تَتھ منٛز مِلے اَسہِ ییٚمہِ لٹہِ 42,000 کرور سمتھنگ، 42,000 سمتھنگ۔ سُہ چھُ پٔتمہِ کھۄتہٕ 33,000 کرور لگ بگ، کمٕے 1,000-2,000 کرور علاوٕ۔ تہٕ سُہ چھُ پتہٕ گورنمنٹ، یُس زن ییٚتیُک بجٹ نیرِ، سُہ چھُ وُنہِ نیرنٕے، تَتھ منٛز گژھِ سُہ ڈِفاین کہِ سُہ کِتھ کٔنۍ آو خرچاونہٕ۔ اوکے، سُہ کِتھ کٔنۍ یی پتہٕ خرچناونہٕ۔ سُہ کِتھ کٔنۍ ایماوُنٛٹ توٚر اَسہِ فِکرِ، تَتھ کوٗتاہ اِنکریٖز گوٚو، تَتھ گٔے 2,000 کرور، حالانکہِ اگر اِنفلیشن فیکٹر کرو، سُہ چھُنہٕ تیوٗتاہ زیادٕ۔ تیوٗتاہ زیادٕ، یہِ اوس 41,000 کرور غالباً، تہٕ یہِ چھُ وۄنۍ 43,000 کرور، بِلکُل۔ سُہ ایماوُنٛٹ کوٚر اَسہِ۔ وۄنۍ تَتھ منٛز کَتھ منٛز کیٛاہ یی کرنہٕ، سُہ نَنہِ اَسہِ وۄنۍ اِنشاءاللہ۔ سُہ چھُ وۄنۍ یِنہٕ وٲلِس۔ اب رہی بات وہ جو گورنمنٹ آف انڈیا نے جو اناؤنس کیا بجٹ میں، اس میں ہم کو کیا انفراسٹرکچر میں مل رہا ہے۔ ٹھیٖک، ٹھیٖک۔ اَتھ منٛز چھِ کینٛہہ زٕ ژور، یِم زَن سوشل سیکٹر سپینڈنگ سۭتۍ وابستہٕ چھِ۔ مثال؟ اَتھ چھِ فار ایگزامپل پردھان منتری گرام سڑک یوجنا، پردھان منتری آواس یوجنا چھِ گرامین تہِ تہٕ أربن تہِ۔ پردھان منتری پانی کے لیے بھی ہے کچھ، جل شکتی۔ جل شکتی، جل جیون مشن، جی، جی۔ یِم زَن یِم مِشن چھِ، یِم چھِ گژھان بلاک لیولہِ پٮ۪ٹھ۔ اَتھ چھِ سوشل سیکٹر یُس منریگا چھُ تہٕ وۄنۍ چھُ VG Ram G. V Ram Gramin, G gram Gramin. یِم زَن تَتھ چھُ اَکھ مین، تۄہہِ پیٛانوو مےٚ یاد، یہِ گرامین یُس زَن بَنومُت چھُ، اَتھ چھِ خٲلی اَکھ ڈِفرَنس کہِ وۄنۍ چھِ سٹیٹَس اَتھ واریاہ پونٛسہٕ کَرُن کَنٹرٛبیوٗٹ۔ اوکے۔ بہٕ وَنو تۄہہِ اَکھ سِمپٕل ایگزامپل، کرناٹکَن کٔر ایسیسمنٹ اَکھ، J&K یَن کٔر نہٕ وٕنہِ کینٛہہ کہِ اگر أسۍ پٔتمہِ ؤریُکُے منریگا یُس زَن اوس، تَمی حِساب پَکناوو تہٕ کرناٹکَس چھِ پننہِ چندٕ کڑٕنۍ 15,000 کرور۔ اچھا۔ تِم چھِ ونان، أسۍ ہٮ۪کو نہٕ ایفورڈ کٔرِتھ کینٛہہ۔ کِہیٖنۍ تہِ، ٹھیٖک۔ کیٛازِ اَتھ گٔے، اَتھ چھِ شولڈر ریسپانسبلٹی۔ ریسپانسبلٹی زیادٕ۔ وۄنۍ J&K یَس کوتاہ پیٚیہِ چندٕ کڑُن اَمہِ منٛز، سُہ that needs to be seen۔ ٹھیٖک۔ تہٕ سُہ پونٛسہٕ کوتاہ یی، تہٕ سُہ چھُ اکھ بڑٕ بہتریٖن گارنٹی سکیٖم۔ تَتھ کوٚرُکھ اِنکریٖز تہِ، حالانکہِ number of days from 100 to 125۔ مگر تَمیُک ایکسچیکرس پٮ۪ٹھ کیٛاہ بٔرڈن پیٚیہِ؟ ٹھیٖک۔ گورنمنٹ آف J&K یَس، سُہ چھُ وٕچھُن کہِ سُہ ہیٚکہِ پننہِ سٹیٹس تہِ چھُ کینٛہہ شیئر پٮ۪وان دیُن۔ گۄڈٕ اوس تِم میکسِمم 10% آسان دیُن، وۄنۍ چھُ 40% دیُن۔ ٹھیٖک۔ 60% یی گورنمنٹ آف انڈیا۔ گوٚو اگر رۄپیہِ 100 خرچہِ گژھِ، وۄنۍ چھِ 40 رۄپیہِ اَسی دِنۍ، ہاں؟ اَسہِ چھا تِم 40 رۄپیہِ بجٹس منٛز تَتھ خٲطرٕ جاے؟ سُہ چھُ وٕچھُن۔ سُہ چھُ وٕچھُن۔ تہٕ انفراسٹرکچرس منٛز، یُس زن لارجر انفراسٹرکچر چھُ، تَتھ منٛز چھِ نیشنل ہاے ویز یِوان، یِم زن گورنمنٹ آف انڈیا چھِ یوٗنین بجٹس منٛز یِوان۔ چوٗنٛکہِ سٲنۍ یِم زن نیشنل ہاے ویز چھِ، یِم چھِ critical in terms of defence تہِ۔ یِم چھِنہٕ خٲلی فار موٗومینٹ آف گُڈس، اَتھ منٛز چھِ اَسہِ LAC تہٕ LOC تہِ۔ اور تام یُس انفراسٹرکچر بنان چھِ، تَتھ چھِ لٔکیٖلی بینِفٹ لوکل اِکانمی تہِ مِلان۔ اَسہِ وٕچھ ہاے وے یِم زن بنے، تَمہِ سۭتۍ چھِ لوکل اِکانمی تہِ گژھان کنیکٹ، بوٗسٹ گژھان، بِلکُل۔ اَسہِ چھِ وٕنہِ تہِ ونٛدس منٛز جموں ترٛٲیِو تُہۍ، کٔشیٖرِ منٛزٕے چھِنہٕ أسۍ گُریز ہٮ۪کان وٕنہِ وٲتِتھ۔ آ، بِلکُل، گُریز، مطلب، گُریز چھِ سِنتھن ٹاپ بنٛد گژھان، واریاہ علاقہٕ گژھان۔ گوٚو انفراسٹرکچر، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یُتھُے کنیکشنز بنٛد چھِ گژھان، اِکنامی، یُس مےٚ ووٚن، ٹرانزیکشن چھَنہٕ گژھان کِہیٖنۍ، اِکانمی چھِ سلو ڈاوُن گژھان۔ تٔتھۍ منٛز چھِ جاب کریشن، باقٕے چھِ سورُے۔ یُتھُے یِم وَتہٕ کھُلان چھِ زیادٕ، اَتھ منٛز چھِ ٹرانزیکشنز گژھان زیادٕ، بایِنگ اینڈ سیلِنگ چھِ زیادٕ گژھان زیادٕ۔ یہِ چھُ بیسِک چیٖز۔ بِسایڈٕز یِم زَن، for example, somebody is having health emergency، تہٕ تِم چیٖز چھِ، یا فار ایگزامپل ایجوکیشن وایز، یِم لُکھ یِم ڈِسکنیکٹ چھِ گژھان، یِمن چھِ سوشل موبِلِٹی گژھان کم، یِم چھِ ٹوٗرزم آلسو، اگرے کنیکشن چھِنہٕ، ٹوٗرزم یی نہٕ، بِلکُل۔ اچھا، ٹوٗرزم پہ اس بجٹ میں جو ہوا، جس کا ہم، کیونکہ أسۍ چھِ ٹوٗرزمس سان جنڈٕ اتھس کٮ۪تھ ہمیشہٕ۔ ٹوٗرزمس منٛز چھِ یِمو تھوٚومُت اکھ میڈِکل ٹوٗرزم پہ فوکس۔ ٹھیٖک، ٹھیٖک۔ تہٕ اَسہِ یُس پٔتمٮ۪ن کینٛہَن ؤرِین وُچھ، ییٚتہِ چھِ ٹوٗرِزم یِوان واریاہ زیادٕ، بٹ یہِ چھِ ویوٲرڈ ٹوٗرِزم آسان۔ یِتھ کٔنۍ مےٚ ووٚن کہِ میونسپلٹی اگر نہٕ پلان بنایہِ، مکان چھُ کُنہِ تہِ جایہِ بنان، سِٹی چھِ گژھان۔ اَن آرگنایزڈ وَنوس أسۍ۔ ٹوٗرِزمس چھِ اکھ ریگولیشن ضوٚرتھ اِن ٹرمز آف اَسہِ کُس ہیوٗ ٹوٗرِسٹ چھُ ضوٚرتھ زیادٕ، یُس زن ہاے اِنکم دی، رادر دین والیوٗمٕے یوت۔ کیازِ أسۍ چھِ اِکولوجِکلی فرٛیجایل جاے۔ ییٚتہِ چھِ پریشر پٮ۪وان اَسہِ یِمن گلیشیرن وغیرہ، اگر زیادٕ ہیوٗمن انٹروینشن چھِ گژھان۔ اَسہِ وُچھ، اَسہِ چھُ وۄنۍ کلاوڈ برسٹ بار بار ہوتے ہیں، لگاتار گژھان۔ سیلاب بھی آتے ہیں فریکوینٹلی۔ تہٕ یِم زن ریالٹیز چھِ، یِم چھِ دۄہ کھۄتہٕ دۄہ انکریز گژھان۔ وۄنۍ کوتاہ ہیوٗمن پریشر ترٛاوو أسۍ یتھ فرٛیجایل اِکالجی پٮ۪ٹھ؟ اتھ منٛز چھُ ٹوٗرِزم تہِ اکھ، سُہ چھُ امپارٹنٹ اِنکم، یہِ چھُ امپارٹنٹ چیٖز۔ مگر میڈِکل ٹوٗرِزم اگر آسہِ، یہِ چھُ ہاے اِنکم ٹوٗرِزم۔ یتھ بجٹس منٛز چھُ تتھ پٮ۪ٹھ گوٚمُت فوکس، تہٕ Government of J&K should explore that۔ اسہِ پزِ ہیلتھ ٹوٗرِزمس ٹُوٲرڈز کرُن۔ I think these are some of the things کہِ أسۍ ہٮ۪کو یِم زن لیوریج کٔرِتھ۔ اچھا، عام سوال پرٛژھا وۄنۍ، یِم گٔے تھوڑا ییٚمہِ حساب بجٹ کیٛازِ پزِ سمجھُن تہٕ بجٹ سۭتۍ کیٛاہ پزِ، درٛۄگیٛاو کیٛاہ تہٕ سرٛۄگیٛاو کیٛاہ عام لوٗکن خٲطرٕ، سٲنِس چندس کیٛاہ اثر پیوٚو آز؟ یِتھ کٔنۍ مےٚ ووٚن، اس میں انہوں نے بگ بینگ کچھ نہیں کیا، مطلب بڑی اناؤنسمنٹ، کیٛازِ ویریبلز ٲسۍ واریاہ چینج گژھان، یِمو کٔر نہٕ زیادٕ کینٛہہ، بٹ کینٛہہ چیٖز کٔرۍ یِمو ٹھیٖک۔ فار ایگزامپل، کینسر میں لگ بھگ 17 قسم کی دوائیاں ہیں جن کا انہوں نے کسٹمز کم کیے۔ تمہِ سۭتۍ گژھن تِم دوا ایفورڈیبل۔ تہٕ انفارچونیٹلی اسہِ وُچھ اس ریجن میں کینسر کی جو ریٹ ہے وہ کافی تیزی سے بڑھ رہی ہے۔ تو وہ ایک چیز ہے۔ اس کے مزید اور بھی سات ایسی بیماریاں ہیں، ریئر بیماریاں، ان پہ جو میڈیسنز لگتی ہے اس کو تِم گٔے سستہٕ۔ تِم گٔے سستہٕ۔ انکم ٹیکس برنُک ڈیٹ اوس آسان 31 ڈسمبر، تتھ کوٚرُکھ انکریز، سُہ چھُ وۄنۍ 31 مارچ تھوٚومُت۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ ٹیکس کتھ کھولُکھ زیادٕ؟ ٹیکس کھولُکھ یُس زن یہِ چھُ اسہِ، جو میں نے فیوچر اینڈ آپشن کہا۔ تمہِ سۭتۍ کیٛاہ اوس گژھان، یُس زن مارکیٹس ٲسۍ، یِم ٲسۍ، اتھ منٛز چھِ سپیکولیٹر تہِ آسان واریاہ، یِم زن مارکیٹ موومنٹ کا بینیفٹ اٹھانے کے لیے پیسے لگاتے ہیں۔ لگاتے ہیں، ٹھیٖک، ٹھیٖک۔ I can't say gambling, but speculation چھِ واریاہ گژھان۔ تمہِ سۭتۍ چھُ یُس زن ریئل انویسٹر چھُ آسان، سُہ چھُ ہِٹ گژھان۔ تٔمِس چھُ ہِٹ گژھان۔ مارکیٹ چھِ وۄلٹِلِٹی بڑان تمہِ سۭتۍ۔ سُہ وۄلٹِلِٹی کو کنٹین کرنے کے لیے گورنمنٹن کوٚر یہِ ڈِس انسینٹیوائز، اتھ لگووُن ٹیکس تھوڑا۔ انکم ٹیکس روٗد سیمٕے۔ انکم ٹیکس، کیونکہ لاسٹ ایئر یہِ چھُنہٕ فریکوینٹلی گژھان چینج کِہیٖنۍ تہِ۔ لاسٹ ایئر گٔے واریاہ چینجز، تہٕ مےٚ چھُنہٕ باسان نیکسٹ 5-6 ؤرین پزِ اُمید تہِ تھاوٕنۍ اَسہِ کہِ اچھا، گوٚو انکم ٹیکس گژھِ، ہیٚکہِ نہٕ چینج گٔژھِتھ۔ فی الحال گژھِ نہٕ، مےٚ چھُنہٕ باسان، کیازِ انکم ٹیکس چھِ وٕنہِ تہِ ہندوستانس منٛز 8% لُکھ دِوان۔ ٹھیٖک، ٹھیٖک۔ کلیکشنز چھِ دۄہ کھۄتہٕ دۄہ ریڈیوٗس گژھان، تہٕ یِم کرن نہٕ فٔردر ریڈیوٗس کینٛہہ۔ البتہ کارپوریٹ ٹیکس یُس زن بٔڑۍ یِم زن چھِ، سُہ کریوکھ 21 پٮ۪ٹھے 29% 2019 منٛز۔ ٹھیٖک، ٹھیٖک۔ تمہِ سۭتۍ گٔیو GDP یس لگ بگ 2% ڈراپ۔ وۄنۍ اگر تتھ چھِ بڑٕ ٹرکی، اگر سُہ انکریز کرو، انویسٹمنٹ چھِ کم گژھان، فارن کمپنی چھِ یِوان بڑے۔ اگر وۄنۍ سُہ ریڈیوٗس کرو، سُہ چھُنہٕ، امہِ سۭتۍ چھِ گژھان اِن اِکویلٹی، کنسنٹریشن آف ویلتھ چھِ گژھان ہُمن زیادٕ۔ سُہ چھُ بڑٕ ٹریڈ آف پٮ۪وان کرُن کہِ اوبجیکٹِو کیٛاہ چھُ گورمنٹس، وۄنۍ چھُ اَسہِ سلو ڈاوُن بچاوُن کِنہٕ وٕنکیٚس چھُ اَسہِ یہِ کرُن۔ اچھا، یِتھ کٔنۍ تۄہہِ فرموو نا، یہِ چھُ بجٹ چھُنہ، اَسہِ تہِ چھُ ییٚتہِ حظ وقتس بجٹ آسان، تہٕ تَمہِ وقتہٕ کہِ بجٹہٕ مُطٲبِق چھُ اَسہِ وقفُک وقت حظ۔ نہ، تہٕ گۄڈٕ نِمو أسۍ یہِ وقفہٕ تہٕ تَمہِ پتہٕ روزِ یہِ آز یُس یہِ معنی خیز کتھ باتھ چھِ یہِ جٲری۔ وٕچھان روٗزِو programme good morning J&K۔ اب کی سردیوں میں سب سیٹ رہے گا۔ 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 خیبر OPC grade 53 سردیوں میں بھی مضبوطی سے سیٹ ہو جائے تو آپ کے سردیوں میں مکان، دکان، ڈیم سب سیٹ رہیں گے۔ خیبر سیمنٹ، دل سے بناؤ۔ ناظرین، تُہۍ چھِو وٕچھان پروگرام گُڈ مارنِنٛگ J&K۔ اَسہِ سۭتۍ تشریٖف فرما اکھ اِکنامِسٹ ڈاکٹر اعجاز ایوب صٲب، یِم اَسہِ بجٹ ہیٚچھناونٕچ تہٕ سمجھناونٕچ کوٗشِش کران۔ اَتھ بجٹ ڈاکومٮ۪نٹَس منٛز حظ وٕچھ اَسہِ ییٚمہِ لَٹہِ کینٛہہ ٹٔرمہٕ استعمال کَرِمَژٕ، یَتھ منٛز یہِ آو وَننہٕ کہِ یہِ حظ چھُ یووا شکتی ڈرٛوٕن بجٹ حظ۔ یہِ زَن سمجھو، یہِ کِتھ چھُ یووا شکتی ڈرٛوٕن بجٹن؟ اَتھ منٛز کَم تِم چیٖز چھِ یِم اَتھ یووا شکتی ڈرٛوٕن بناوہن؟ یا اَتھ منٛز چھِ بیٚیہِ تہِ کینٛہہ ٹٔرمہٕ، تِم تہِ تھاوٕ بہٕ تُہنٛدِس خدمتس منٛز عرض کٔرِتھ کہِ کرتویہ چھِ کینٛہہ، تھرٛی کرتویہز وغیرہ، تِم چھِ ڈِفرنٹ کینٛہہ موٹِوز وغیرہ۔ یِم چیٖز کیٛاہ چھِ آسان یا یووا شکتی ڈرٛوٕن بجٹ کیٛازِ چھُ یہِ، کِتھ کٔنۍ سمجھو؟ یَتھ گورمنٹ، NDA گورمنٹس چھِ گۄڈٕ پٮ۪ٹھ، ینہٕ پٮ۪ٹھ یِمو بجٹ کٔڑۍ، یِم چھِ بڑٕ نا ایبریویشنز تہٕ جارگنز بڑٕ مہارت سان بناوان۔ ٹھیٖک۔ تہٕ أتھۍ منٛز چھِ یِم وِجن تہِ تھاوان پنُن کہِ وِجن چھُ کیٛاہ۔ اچھا، اچھا۔ فار ایگزامپل، یووا چھُ، باقٕے چیٖز چھِ۔ ہندوستانس منٛز چھِ لگ بگ one of the youngest emerging nations، تہٕ ییٖژاہ بٔڑ پاپولیشن۔ ٹھیٖک، ٹھیٖک۔ More than 65% people are less than 30 years of age. Youth population چھِ زیادٕ۔ یہِ چھِ اکھ سٹرینٛگتھ تہِ ہٮ۪کان ٲسِتھ، یہِ چھِ ویٖکنیس تہِ ہٮ۪کان بٔنِتھ۔ ٹھیٖک۔ سٹرینٛگتھ بنہِ تیٚلہِ، کیونکہِ یِہوٚے پاپولیشن چھِ، ریشو آف أرنِنٛگ پاپولیشن چھِ آسان اکھ، جیسے آپ کے بزرگ ہوتے ہیں، بچے ہوتے ہیں، کچھ سیکشنز یِم نہٕ زینان چھِ کِہیٖنۍ۔ ؤرکِنٛگ پاپولیشن چھِ آسان، یَتھ مُلکَس یہِ ؤرکِنٛگ پاپولیشن زیادٕ آسہِ، سُہ چھُ برونٛٹھ پَکان تیزی سان۔ اگر أسۍ وٕچھو، ہِندُستانٕچ ریٹ آف گرٛوتھ چھِ وٕنکیٚس ساروی کھۄتہٕ زیادٕ، یِیر آن یِیر GDP یِچ گرٛوتھ۔ جاپانَس منٛز چھِ ؤرکِنٛگ پاپولیشن کم، تِمن چھِ ایجِنٛگ پاپولیشن زیادٕ۔ حالانکہ تِم چھِ گرٛو گژھان اَصٕل، بٔڑ ایڈوانس نیشن چھِ، مگر تِمن چھُ سُہ اکھ بڑٕ ہیڈیک بنیومُت کہِ اَتھ کیٛاہ کرو۔ چایناہَس منٛز تہِ چھِ اِشوٗ گژھان کہِ ڈیموگرافی یُس زَن چھُ، تَمیُک زَن ایج ریشیو چھُ، سُہ چھُ چینج گژھان۔ یُس زَن یوٗتھ چھُ ہِندُستانُک، اَتھ چھُ وٕنکیٚس پرٛایم۔ اَمہِ سۭتۍ یِم زَن نیکسٹ 8-10 ؤری، مگر یہِ گژھِ تیٚلہِ فٲیدٕ مِلہِ اَمہِ یوٗتھُک ہِندُستانَس، جب ان کے پاس ڈسپوزیبل انکم ہوگی، جابس ہوں گے۔ Okay, okay. وٕنکیٚس چھِ سُہ اکھ چیلنج، ان ایمپلایمنٹ چھِ کنسسٹنٹلی بڑان۔ ہُپٲرۍ چھُ یہِ فٲیدٕ، مگر یپٲرۍ چھِ یہِ چیلنج۔ یہِ چھِ چیلنج تہِ، کیازِ نتہٕ چھُ یہِ ہٮ۪کان گٔژھِتھ، یہِ چھُ ڈسکنٹینٹ، انریسٹ ہٮ۪کان گٔژھِتھ۔ Okay. It can lead to a lot of unrest in countries یِم نہٕ اتھ ایریسٹ کرن اِن اے وے کہِ یِمن اپرچُنِٹیٖز دِن۔ اگر نہٕ اپرچُنِٹیٖز دِمو، وۄنۍ اپرچُنِٹیٖز منٛز ووٚن مےٚ اکھ اورینج اِکانمی منٛز واریاہ، تتھ منٛز چھُ بوٚڑ اکھ یوٗتھ اِنوالوڈ تہٕ بیٚیہِ چھِ تتھ منٛز کریشن تہِ گژھان بڑٕ اکھ اصل سکیل پٮ۪ٹھ۔ بِسایڈز that چھِ hard parts of the economy، یتھ منٛز أسۍ وٕچھو کہِ اِنسینٹِوایز چھِ یِوان کرنہٕ تِمن یوٗتھن کہِ یِم مینوفیکچرنگ یِم زن جو فیوچر کے لیے ہم کو ضرورت پڑے گی۔ جیسے MSMEs میں وغیرہ۔ MSMEs چھِ بیک بون ہندوستانس۔ ٹھیٖک، ٹھیٖک۔ انہوں نے میک ان انڈیا کا جو پروگرام چلایا تھا، وہ اتنی اچھے سے نہیں چل پایا۔ ٹھیٖک، ٹھیٖک۔ اس بجٹ میں پھر سے مینوفیکچرنگ پر فوکس کر رہے ہیں۔ مینوفیکچرس منٛز کیٛاہ چھِ؟ مینوفیکچرنگ منٛز چھِ اکھ پوٹینشل آسان۔ ایگریکلچر پتہٕ اگر کانٛہہ تہِ شعبہٕ چھُ یُس زن واریاہ جابس ہٮ۪کان چھِ کریٹ کٔرِتھ، سُہ چھُ مینوفیکچرنگ۔ سٔروِس سیکٹر چھِ کران کمٕے پہن۔ سٔروِس سیکٹر کے مقابلے میں مینوفیکچرنگ، ہندوستانس منٛز چھِ لگ بگ 6 کرور MSMEs۔ ٹھیٖک۔ If I am right, 6 crore چھِ MSMEs۔ ٹھیٖک۔ اگر یِمے سٹرینگتھن یِن کرنہٕ، سرکار کا جو ماننا ہے، جو ویژن ہے کہ اگر ہم انہی کو in terms of credit facilities, in terms of lowering their compliance cost, financing وغیرہ۔ فنانسنگ وغیرہ، اگر یِمن ہینڈ ہولڈنگ یی کرنہٕ، یِم 6 کرور یِم ہٮ۪کن جاب ایبزارب، یُس زن ہندوستانُک چیلنج چھُ، سُہ ہٮ۪کن یِمے MSME۔ Okay. سُہ گوٚو اکھ ڈومیسٹک۔ سیکنڈ، یُس زن مینوفیکچرنگ ڈِپینڈنس چھِ اَسہِ باقین مُلکن پٮ۪ٹھ، أسۍ چھِ وٕنہِ تہِ اسیمبلنگٕے کران ہندوستانس منٛز۔ بِلکُل۔ اَسہِ چھُ فون بناوُن، أسۍ چھِ پارٹ انان ییٚتہِ پٮ۪ٹھ، ہُتہِ پٮ۪ٹھ، پتہٕ چھِ أسۍ کران جوڑان۔ جوڑان۔ بناوان چھِنہٕ پارٹ کینٛہہ۔ اتھ منٛز چھُ بوٚڑ اکھ چیٖز آسان سیمی کنڈکٹر۔ ہاں، اس کا ذکر تھا اس میں۔ ہاں، سیمی کنڈکٹر چھِ لگان کمپیوٹرن منٛز تہِ، ٹیبسن منٛز تہِ، موبایلن منٛز تہِ۔ یہِ سیمی کنڈکٹر کیپیسٹی اِنکرٛیٖز کَرٕنۍ۔ ہاں، اَتھ چھِ سرکارن تھٲومٕژ اچھی خاصی سبسڈی رکھی ہے۔ ٹھیٖک۔ مطلب، گورنمنٹ چھِ یِتھ کٔنۍ اِنسینٹِوایز کران، تُہۍ ییٖتو، لُکن وَنان، اَتھ منٛز کٔرۍتو اِنویسٹ، پرٛایویٹ سیکٹرس وَنان، تُہۍ ییٖتو تہٕ سیمی کنڈکٹرٕچ کیپیسٹی بناوو۔ ٹھیٖک۔ اگر أسۍ وٕچھو وٕنکیٚس چاینا تہٕ یوٗ ایسُک یُس ٹیرف وار چھُ چلان، تَتھ منٛز کوٚر چایناہن سیمی کنڈکٹر ویپنایز۔ بِلکُل۔ تہٕ یوٗ ایس ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ، they have to come to table for terms. تہٕ as a big country, as an emerging nation, India is taking notes. ٹھیٖک۔ یہِ کِتھ کٔنۍ چھُ ویپنایز یِوان کرنہٕ یِم چیٖز، کہِ اگر اَسہِ تہِ پگاہ ضوٚرَتھ پیٚیہِ، اَسہِ تہِ ہٮ۪کَن کٔرٹیل کٔرِتھ۔ Not just semi conductor, پگاہ چھِ ریئر أرتھ میٹل منٛز کینٛہہ میگنیٹس یِوان۔ اَسہِ چھِ میگنیٹ چھِ ہر کُنہِ گاڑِ منٛز، یُس زَن تۄہہِ میٖٹر چھُ برونٛٹھ کَنہِ لگان، تَتھ منٛز چھِ یِم ضوٚرَتھ لگان۔ ٹھیٖک۔ ڈِفٮ۪نسَس منٛز چھِ ضوٚرَتھ لگان۔ صحیح۔ اَسہِ اگر چھِیی نہٕ تہٕ we should create source opportunities. Sources اَمہِ خٲطرٕ۔ تہٕ یوٗتھَس چھُکھ یِوان اِنوایِٹ کرنہٕ through these policies, not just one budget. اَمہِ پَتہٕ چھِ نیران اِنڈسٹری پالیسی، تَمہِ پَتہٕ چھِ نیران تۄہہِ، فار ایگزامپل، یِم زَن چھِ سٹارٹ اپ انڈیا پالیسی۔ ٹھیٖک۔ یہِ چھےٚ سورُے اِنٹِگریٹِڈ آسان۔ اَتھ منٛز چھِ کوٗشِش یِوان کرنہٕ کہ ایسی پاپولیشن کو انوائٹ کیا جائے جو ان چیزوں میں انویسٹ کرے، آر اینڈ ڈی پہ ان کو انسینٹیوائز کیا جائے تاکہ أسۍ بناوو یہِ domestic capacity. No other country should weaponize this against us. حال ہی میں، چونکہ بجٹس منٛز تہِ تۄہہِ کوٚروٕ ISM، Indian semi conductor mission تہِ گوٚو، AI پہ بھی تھوڑا سا ہم بات کریں گے، لیکن چونکہ آپ نے مارکیٹس کی بات کی، راتھ وٕچھ اَسہِ کہِ مارکیٹس منٛز گٔے IT share سٲری کرٛیش، کیونکہ اینتھروپک AI ایک کمپنی I جس کے 2000 ایمپلائے ہیں۔ یہاں جو ہماری کمپنیز ہیں IT کی، ان کے 7 لاکھ ایمپلائیز ہیں، ان کا انہوں نے لگ بھگ 10 لاکھ ٹریلین کل ختم کیا۔ AI کوٗتاہ چھُ ضروٗری تہٕ یَتھ بجٹس منٛز کوٗتاہ فوکس روٗد تَتھ پٮ۪ٹھ؟ جیسے آپ نے بات کی سیمی کنڈکٹر مِشن تہِ، یہِ کوٗتاہ چھُ اِمپاٹنٹ اَسہِ خٲطرٕ؟ تھوڑا دیٖتو اَسہِ پٮ۪ٹھ اَتھ خاص کر۔ یِمن چھِ وَنان فرنٹیَر ٹیکنالوجیز یا فرنٹیَر ایڈوانسمنٹ، مطلب یِم چھِ وٕنکیٚس، they are pushing the envelope ایکسٹینشنس پٮ۪ٹھ۔ ٹھیٖک۔ اَسہِ وٕچھ کہِ أسۍ نِمو اکھ لۄکٕٹ ایگزامپل، یُتھُے یورپس منٛز برٹنن کوٚر انڈسٹریل ریولیوشن سٹارٹ، مینوفیکچرنگ، أسۍ وٕچھو پتہٕ کوٚر تِمو 200 ؤرین راج، 300 ؤرین راج۔ ہر جگہ۔ کیازِ سٹیٖم انجن تہِ اوس تٔتی، سورُے اوس تٔتی۔ تِمن اوس ٹیلی گرام تہِ، ٹیلی گرام، یِم تہِ سٲری چیٖز۔ وٕنکیٚنُک سٹیٖم انجن تہٕ سُہ چھُ یِہوٚے AI، semi conductors, rare earth metals, یُس اتھ منٛز مہارت حٲصِل کرِ، سُہ کرِ، obviously that will be in a very powerful position for the next so many years. AI، اَسہِ اوس وٕچھمُت USA یَس منٛز سِلِکان ویلی، یَتھ منٛز AI گۄڈٕنِکۍ درٛاے، چیٹ GPT درٛاو، باقٕے باقٕے درٛاو۔ ایک AI product کوٚڑ چایناہن، ڈیٖپ سیٖک۔ ٹھیٖک۔ آل آف اے سڈن زن انویسٹمنٹ ٲسۍ ہُمن پٮ۪ٹھ، کیونکہ اس میں بہت پیسہ جا رہا تھا، people were investing in their stocks. زن یِمن چھُ AI نا، چیٹ GPT کا وہ کیا نام ہے اس کمپنی کا، I don't remember right now. وہ آل آف اے سڈن اس اسٹاک کا ویلیو کم ہونے لگا because اس کا چیلنجر تھا better capabilities with open source, deep seek. اب یہِ ما چھُ end of the world, deep seek بنیو، امہِ پتہٕ ہیٚکہِ بدل کانٛہہ کُس تام سیٖک بٔنِتھ۔ تو انڈیا نوز that ابھی ہماری جو کیپیبلٹی ہے AI، domestic AI میں، یہ چھِ limited. We are still using external AIs to create things, but that doesn't mean IITs are working very in close collaboration with defence and Government of India are working. AI کو ہم ایک اسٹرینتھ کے طور پہ دیکھ رہے ہیں۔ وی نو اگر أسۍ ییٚتٮ۪تھ پتھ روٗد کہِ یہِ چھِ نیکسٹ 50 ؤری، 100 ؤری چھا، 100 ؤری چھَنہٕ پتہٕ پتھٕے روزُن۔ یہِ چھُنہٕ پتھ روزُن کینٛہہ۔ اس میں دو پارٹس ہوتے ہیں، اکھ گوٚو یُس زن سافٹ ویئر لاجِک پارٹ چھِ آسان آرٹیفیشل انٹیلیجنس، مگر یُس انڈرلائنگ اتھ ہارڈ ویئر سپورٹ چھِ کران، کوانٹم ٹیکنالوجیز، یتھ منٛز سیمی کنڈکٹرُک امپارٹنس چھُ، یتھ منٛز تمیُک پاور پرووائڈ چھُ کرُن، باقٕے چیٖز چھِ پرووائڈ کرٕنۍ، سُہ انفراسٹرکچر۔ گوٚو یہِ چھِ دۄشوٕنی لیئرن پٮ۪ٹھ ہندوستانس کٲم کرٕنۍ۔ تو دونوں لیئرز میں ہندوستان ابھی پیچھے ہے۔ پیچھے ہے۔ لائک اینی ادر، ییٚتہِ چھِ زٕے کنٹریز وٕنکیٚس، US تہٕ چائنا۔ چائنا وہ آگے، باقی سب کنٹریز پیچھے ہیں، Hindustan is not an exception. مگر یِمن دۄشوٕنی لیئرن پٮ۪ٹھ چھِ انڈیا، جو بجٹ میں اب جو میں نے کہا کہ ایون یہ ٹھنڈا بجٹ بولا جا رہا ہے، یہ ٹھنڈا بجٹ ہے، لیکن اس میں نظر بالکل گورنمنٹ نے تھرسٹ ایریا رکھا ہے۔ یِم ایریاز چھِ تھرسٹ ایریاز۔ ڈیفنس پہ رکھا ہے، ریئر ارتھ میٹلز، AI، ان پہ باضابطہ۔ یہِ سمجھنٕچ کوٗشِش کرو أسۍ، مثال کے طور پر بجٹ چھُ وۄنۍ وٕنکیٚس 53 لچھ کرور، 53 پوائنٹ راؤنڈ اباؤٹ۔ یہِ 53 لچھ کرور کیٛاہ چھِ آسان أتھۍ ؤریَس منٛز یہِ خرچناوُن؟ یا دوٚیِم کَتھ یہِ کہِ یۄس یِمَن ایکسپیکٹیشنز چھِ آسان اِنکم ہٕنٛز، اَسہِ حظ یِن ییٖتۍ رِسِپٹٕس حظ یِن رِسِپٹٕس، کیٛاہ یِم رِسِپٹٕس اگر نَے برابر آیہِ کِہیٖنۍ، یہِ یُس یہِ کمپلیکس چیٖز چھُنہ، یا اَسہِ چھا کینٛہہ لیبر روزان، یا عام سان چھِ وَنان اَسہِ حظ چھُ یِتھ کٔنۍ تۄہہِ کٔروٕ وٕنی ذِکِر کینٛہہ سکیٖمَن ہٕنٛز، JJMٕچ ذِکِر کَرو أسۍ، اَتھ چھُ وٕنہِ بجٹ پٔتِم پونٛسہٕ یِنَے، وٕنہِ چھِ تِم پونٛسہٕ کیٛاہ، یہِ کٔرتو اَسہِ ذرا وضاحت اَتھ کَتھِ پٮ۪ٹھ، یہِ کیٛاہ چھُ آسان حظ؟ یِم چھِ آسان ترٛےٚ ایسٹِمیٹ، بجٹڈ ایسٹِمیٹ، تہٕ پَتہٕ چھِ آسان رِوایزڈ ایسٹِمیٹ، تہٕ پَتہٕ چھِ آسان ایکچُوَل ایسٹِمیٹ۔ ٹھیٖک۔ یُس وۄنۍ أسۍ ییٚمہِ ؤریُک برونٛٹھ کُن وَنو، سُہ گوٚو بجٹڈ ایسٹِمیٹ، 26، 27، this is budgeted estimate. ٹھیٖک۔ مگر أسۍ پَتھ کُن وٕچھو، 25، 26، تَتھ منٛز یُس بجٹڈ ایسٹِمیٹ اوس بنوومُت پٔتمہِ ؤری، سُہ چھُ گۄڈٕ گژھان رِوایز۔ اچھا۔ مطلب، اَسہِ اوس سوٗنٛچمُت کہِ GST یوٗتاہ یوٗتاہ آو نہٕ کینٛہہ، اَتھ آو کَمٕے پَہَن، یا خرچہٕ اوس کَرُن ہُہ تہِ، اَتہِ لٔگۍ زیادٕ پونٛسہٕ۔ ٹھیٖک، ٹھیٖک۔ رِوایزڈ۔ پَتہٕ اَتھ رِوایزَس چھِ اِوینچُؤلی پَتہٕ ایٚکچُوَل بَنان کہِ یُتھُے أسۍ بنٛد چھِ کَران، وۄنۍ أسۍ کوٚر حِساب، کلوزِنٛگ کٔر اَسہِ پٔتمہِ ؤری۔ سُہ چھُ مگر مارچ پَتہٕ واریاہ کٲلۍ ایٚکچُوَل میلان۔ گوٚو، یِم چھِ ترٛےٚ ایسٹِمیٹ آسان۔ ٹھیٖک۔ مگر بجٹڈ ایسٹِمیٹ تہٕ یِمَن چھُنہٕ زیادٕ فرق تہِ چھَنہٕ گژھان کینٛہہ۔ اب میں آپ کو بتاؤں گا کہ اس میں ڈفرنسز۔ سرکار نے کہا مجھے، let's say, 1 lakh کروڑ آ رہی ہے آمدنی، اس میں ٹیکس اتنا ہے، اس میں ڈائیویسٹمنٹ اتنی ہے، یہ آ رہا ہے۔ تہٕ مےٚ چھِ 1,20,000 کرور، اَتھ چھِ وَنان ڈیفِسِٹ۔ ٹھیٖک۔ موسٹلی چھِ ڈیفِسِٹٕے آسان۔ اچھا۔ بیلنس چھُنہٕ آسان کینٛہہ، نہ چھُ آسان سرپلس، ڈیفِسِٹٕے چھُ آسان۔ یہِ علاوٕ یِم 20,000 کرور یِم کَتہِ یِن؟ یہِ چھِ بورویِنٛگ سۭتۍ یِوان۔ اوکے۔ سرکار قرضہ اٹھاتی ہے۔ سُہ چھُ RBI چھُ یِمن، اِنویسٹمنٹ بینکر گوٚو سرکارس RBI۔ ٹھیٖک۔ یہِ چھُ RBIیَس وَنان کہِ اَسہِ کر سا 20,000 کرور ایرینج مارکیٹ منٛز۔ مارکیٹس منٛز کُس چھُ دِوان یہِ؟ ٹھیٖک۔ اَتھ منٛز چھِ بینکس کران اِنویسٹ، اَتھ منٛز چھِ میوٗچوَل فنڈ کمپنیز کران اِنویسٹ، اَتھ منٛز چھِ گورنمنٹ آف انڈیا سیکورٹی بانڈز، تِم چھِ اِنٹرسٹ دِوان تَتھ۔ تہٕ یِتھَے کٔنۍ چھُ اَتھ بوٚڑ اَکھ مارکیٹ۔ اچھا، یہِ اوس مےٚ بوٚڑ اَکھ سوال ہمیشہِ آسان، یہِ سرکار کٔمِس نِش چھُ قرضہٕ ہٮ۪وان؟ گوٚو، یہِ چھِ یِم اِنویسٹٲرز آسان یا یِم بینکِنٛگ سیکٹرز آسان، یِمنٕے بٔڑۍ بَڑے ادارے، institutional. Institutional. They have to mandatory invest in, for example, اگر کانٛہہ تہِ بینک کینٛہہ پٔرسنٹیج لُکن نِش ڈِپازِٹ تُلہِ، 100 کرور تُلہِ JK بینکن۔ ٹھیٖک، ٹھیٖک۔ اَمیُک اَکھ پورشن چھُ پٮ۪وان أمِس ضروٗری گورنمنٹ آف انڈیا بانڈسن منٛز اِنویسٹ کرُن، تَتھ چھِ وَنان SLR۔ Okay, اچھا، that is necessary. آ، سُہ چھُ گورنمنٹ SLR کران رِوایز۔ فار ایگزامپل، مےٚ چھُنہٕ پَے وٕنکیٚس کیٛاہ چھُ، 17 پوینٹ سمتھنگ۔ اگر 100 کرور چھُ، 17 کرور چھُ أمِس، اگر 17% SLR چھُ تھوٚمُت گورنمنٹن، تِم چھِ گورنمنٹ آف انڈیا بانڈس یا سٹیٹ گورنمنٹ بانڈس، تِم ہٮ۪کن گورنمنٹ آف J&Kیُک تہِ بانڈ یا گورنمنٹ آف تامل ناڈوُک تہِ، مگر گورنمنٹ بانڈس۔ سُہ چھُ مینڈیٹری۔ ٹھیٖک۔ تہٕ یہِ بینک چھُ روزان اکھ always a source of funding for government. ٹھیٖک۔ تَوَے چھُ بینکن ہُنٛد health is very important for the survival of the بیٛاکھ اکھ اِمپاٹنٹ سوال یُس سارنٕے کنسٲرن چھُ وٕنکیٚنس تہٕ ییٚمہِ سۭتۍ واریاہ لُکھ پریشان تہِ چھِ، کیٛازِ اَڑٮ۪ن چھُ خانٛدر تہِ کرُن، سۄن چھُ ضروٗری۔ جی، جی، جی۔ سۄن تہٕ چٲنۍ، یَتھ منٛز واریاہ ایٚگزاربِٹنٹ ہایِک آیہِ وٕچھنہٕ۔ تہٕ أڑۍ ٲسۍ وَنان خبر اَتھ ما لاگن ٹیکس یَتھ۔ یہِ چھُ اَصٕل ٹاپِک، اَتھ خٲطرٕ چھُ اَسہِ نوٚو گُڈ مارنِنگ J&K۔ اِنشاء اللہ، أسۍ کَرو، مگر ذرا وضاحت۔ مُختصر وَنہٕ بہٕ، یُس زَن گلوبل کرنسی چھِ، ٹھیٖک۔ گلوبل کرنسی چھِ پٔتمٮ۪ن 250 ؤرین منٛز بدلے شیٚیہِ ستہِ لٹہِ۔ ٹھیٖک۔ مطلب کیٛاہ چھُ میون اَمیُک کہِ اگر أسۍ وٕچھو وٕنکیٚنَس کُس کرنسی، یہِ بنے 1972 منٛز، اَتھ چھِ وَنان فیٹ کرنسی۔ اچھا۔ یہِ اَتھ منٛز چھُ ہر کانٛہہ کرنسی چھُ فری فلوٹ، مطلب یَتھ کرنسی ہُنٛد ڈِمانڈ آسہِ گلوبلی زیادٕ، سُہ کرنسی کھسہِ۔ ٹھیٖک۔ USAٕچ ڈِمانڈ چھِ ڈالرٕچ زیادٕ، سُہ چھُ کھسان۔ کیٛازِ؟ Every country has to buy petrol, crude oil in US dollars. In dollars only. In dollars. اَمہِ برونٛٹھ، 72 برونٛٹھ، یُس زَن Bretton Woods agreement World War II پَتہٕ گوٚو، یہِ کرنسی ٲس بیکڈ بائی گولڈ۔ اوکے۔ اکھ US dollar اوس کینٛہہ ایماوُنٛٹ آف گولڈ برابر، پَتہٕ ٲس باقٕے currency mapped with US dollar. US dollar. So indirectly اوس یہِ گولڈ سٹینڈرڈ۔ مطلب اگر اَسہِ 100 رۄپیہِ چھُ، it means some gold is there. اوس تَمہِ وِزِ۔ یس۔ وٕنکیٚنَس چھُنہٕ سُہ کینٛہہ، وٕنکیٚنَس چھُ فری فلوٹ سپلائی ڈِمانڈَس پٮ۪ٹھ چلان۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ وۄنۍ گولڈَس اَتھ کیٛاہ، بہٕ کیٛازِ چھُس یہِ ڈِسکشن کران کہِ یُتھُے تہِ دُنیاہَس منٛز ہِسٹارِکلی 200-300 ؤری تُہۍ وٕچھِو، یُتھُے تہِ مانِٹری سسٹمس چھُنہ یِوان کانفِڈنس کم گژھان، ٹھیٖک، ٹھیٖک۔ لُکھ چھِ کرنسیو منٛز پونٛسہٕ کڑان، تِم چھِ ترٛاوان سیف ایسیٹن منٛز۔ گولڈس چھِ 5000 ؤری history, 5000 years of history of consistently going up. اتھ چھِ منٛزٕ ڈاوُن کریکشنز تہِ یِوان، مگر بٹ سٹیبل۔ یہِ چھِ سٹور آف ویلیو ونان اتھ، ہایسٹ سٹور آف ویلیو۔ اتھ چھِ ونان گاڈس کرنسی۔ وۄنۍ وٕنکیٚنس کیٛاہ چھُ گژھان؟ وٕنکیٚنس چھِ USA dollar is being replaced by central banks. For example, People's Bank of China چھُ، RBI چھُ۔ اوکے۔ یِمن چھِ آسان ڈالر ریزرو، جیسے ہندوستان کے پاس 600 بلین سے زیادہ ڈالر ریزرو ہے۔ یِم چھِ وٕنکیٚس باسان کہِ ڈالرس، because of a lot of geopolitical realignment، ڈالرُک یُس زن رول اوس ایز اے سینٹرل کرنسی، سُہ ہسا چھِ چیلنج گژھان۔ أسۍ ہسا تھاوون ڈالرسٕے منٛز یوت کینٛہہ، أسۍ تھاوو گولڈس منٛز۔ It's not you and me buying gold ییٚمہِ سۭتۍ یہِ کھسان چھِ، یہِ چھِ سینٹرل بینکس بائی کران۔ چائنا نے پچھلے کچھ سالوں میں ٹنوں میں گولڈ خریدا ہے۔ سو وہ ڈرائیو کر رہی ہے ڈیمانڈ۔ ہُپٲرۍ چھِ supply limited, you کی not create gold. أسۍ چھِ تیٚلہِ خامخواہ سۄنرن کھتا کھا۔ ابھی اب میں فیوچر بولوں گا، یہ کیا ہوگا کہ وٕنکیٚس یُس زن اگر تُہۍ نیشنل سیکورٹی ڈاکومنٹ USAیُک تہِ پٔرِو ریسنٹ، تو they have for the first time accepted کہ یہِ چھِ ملٹی پولر ورلڈ۔ بہٕ نسا چھُس نہٕ یوٗت ہیجمن کینٛہہ، there is Russia, there is China. گوٚو ایکنالجمنٹ آیہِ US پٮ۪ٹھ کہِ there is BRICS banks getting created. اَتہِ چھِ ڈالر ٹریڈ بدلہٕ چھِ وۄنۍ بایلیٹرل ٹریڈ گژھان۔ گژھان، بِلکُل۔ تہٕ ڈِکسی اِنڈیکس چھِ میجر کران ڈالرُک اکھ سٹرینتھ۔ تُہۍ وٕچھِو پٔتمہِ ؤری پٮ۪ٹھ تَتھ کُس حالت چھِ، سُہ چھُ ویٖک گژھان دۄہ کھۄتہٕ دۄہ۔ دۄہ کھۄتہٕ دۄہ، ٹھیٖک۔ کرنسیٖز آر ساروی کھۄتہٕ یُس زَن اَن اَٹریکٹِو ایسیٹ وٕنکیٚس چھِ کرنسیٖز۔ کرنسی چھِ وولَٹایل واریاہ۔ مارکیٹس تہِ وٕچھِو وولَٹایل، گوٚو ہر کُنہِ منٛز چھِ وولَٹِلِٹی، گولڈَس منٛز تہِ چھِ۔ یُس زَن ری اَلاینمٮ۪نٛٹ چھِ، یہِ چھُنہ مُلکَن، بَڑٮ۪ن مُلکَن ہُنٛد ری اَلاینمٮ۪نٛٹ۔ یہِ ما گژھِ 2 رٮ۪تَن یا 3 رٮ۪تَن، it takes years. It may take 10 years. تہٕ اَتھ یُس ٹرانزِشن پیٖریڈ چھِ، it's full of risk. ٹھیٖک۔ تَوَے چھِ میٹلز وٕنکیٚس اَٹریکٹِو۔ ٹھیٖک۔ تہٕ مےٚ چھُ باسان یہِ روزِ بُلِشی روزِ، اگر کریکشنز تہِ گژھان چھِ، یہِ روزِ ہیوٚر کُنُے، روزِ کَنسِسٹنٹلی۔ اینی ٹایم سوٗن چھُنہٕ مےٚ باسان گولڈ یا سِلور گژھِ حالانکہ کم۔ اوٚن نہٕ کینٛہہ، اگر کٲنٛسہِ اَنُن تہِ آسہِ سۄن۔ اَسہِ چھِ حظ وۄنۍ 2-3 مِنَٹ پروگرامٕکۍ۔ بہٕ یَژھٕ کہِ ایز اے مٲہِر اِکنامِسٹ، سانٮ۪ن یِم نوجوان چھِ، یِم اَسہِ وٕچھان آسان پروگرام، تُہۍ کیٛاہ مشورٕ دِیِو تِمن حظ؟ مےٚ چھُ باسان، وٕچھِو، اگر أسۍ جے اینڈ کے یِچ کَتھ کَرو، پَنٕنۍ یوٗتھٕچ کَتھ کَرو کہِ اَسہِ چھِنہٕ کیپیسِٹیٖز کہِ أسۍ ہٮ۪کو روبوٹِکسَس منٛز کٔرِتھ یا أسۍ ہٮ۪کو کَمپیٖٹ کٔرِتھ وِد اے لاٹ آف یُس زَن آرٹِفِشَل اِنٹیلِجَنسٕکۍ یَتھ اِنڈین لیولہِ پٮ۪ٹھ وٕنکیٚس تِمَن کیپیسِٹیٖز چھَنہٕ کہِ اَسہِ چھِ پَتہ پَنٕنۍ صلاحیت۔ ٹھیٖک۔ سٲنۍ سٹرینٛگتھ چھِ ایگریکلچر۔ اوکے، ٹھیٖک۔ Food, people will always need food. کچھ بھی ہو، کھٮ۪ن چھُ کھیوٚن۔ کھٮ۪ن چھُ کھیوٚن۔ یُس زَن زِراعت چھِ، اَتھ چھِ اَسہِ دۄہ کھۄتہٕ دۄہ یُس زَن یوٗتھ چھُ، پوٚرمُت لیوٚکھمُت یوٗتھ، یِمَن پَزِ زِراعتَس کُن زیادٕ۔ زِراعت doesn't mean only growing crops. یُس تہِ چھُ، فار مِلک پروڈکشن چھِ، لایِو سٹاک چھِ، اینِملز ہسبنڈری چھُ، ہارٹیکلچر چھُ، اینڈ سیکنڈ امپارٹنٹ تھنگ یُس زَن اورینج اِکانمی چھِ۔ یِم چھِ زٕ ایکسٹریٖم، اکھ چھُ زِراعت أکِس ایکسٹریٖمَس پٮ۪ٹھ پرِمِٹِو، بَڑٕ ایڈوانس اورینج اِکانمی۔ مےٚ باسان یِم زٕ چیٖز چھِ کمبِنیشنہِ منٛز اَسہِ پَکناوٕنۍ۔ یَس، یَس، یَس۔ ٹوٗرِزم؟ ٹوٗرِزم is good, مگر اَسہِ وٕچھ کہِ ٹوٗرِزم وٕنکیٚس یُس زَن فلکسَس منٛز چھُ ورلڈ، ٹوٗرِزم چھُ اکھ ڈِسپوزیبل لگجری انکم۔ ٹھیٖک، یہِ چھُ ویری گژھان واریاہ۔ یہِ چھُ ویری گژھان۔ اوٚوَرآل یُس زَن اِکنامِک کنڈِشن چھِ کہِ ٹوٗرِزم چھُنہ، گۄڈٕنیتھٕے چھِ لگجری چیٖز نیران پننہِ شاپِنگ باسکٮ۪ٹ منٛز، پَتہٕ چھِ نیسیسِٹیٖز روزان۔ ٹوٗرِزم چھُ اَصٕل چیٖز، وۄنۍ یِم پٕلیر چھِ، obviously they should continue with that. بیٚیہِ چھِ اَسہِ اَکھ وایبرنٹ لینڈسکیپ تہِ چھُ، أسۍ چھِ اَکھ ماحول تہِ پرٛووایڈ کران۔ وٕنکیٚس چھِ چیلنج آف پولیوشن وغیرہ۔ اِنڈیہُک ٹوٗرِزم یُس وَنٛدَس منٛز بَڑان اوس، سُہ گوٚو گۄڈٕنِچ لَٹہِ چھُ کَم گوٚمُت، because ییٚتہِ گٔے نیگیٹِو پبلسٹی کہِ ڈیلی منٛز چھُ پولیوشن، ہُہ چھُ پولیوشن۔ أسۍ چھِ تَتھ برعکس، أسۍ ہٮ۪کو اَکھ مُتبٲدِل دِتھ، ییٚتہِ أسۍ اَصٕل ٹوٗرِسٹ ہٮ۪کو أنِتھ۔ بہٕ چھُس دَپان بیلنس یُس چھُنہ مسلہٕ آسان، یُس أسۍ یوٗجولی ییٚتہِ اَکھ مسلہٕ چھُ، تُہۍ کیٛاہ چھُو، أسۍ چھِ گژھان یا گژھو ہوٹل سیکٹرسٕے منٛز، أسۍ چھِ گژھان سٲری گژھو ہارٹیکلچرس کُن، أسۍ چھِ گژھان أکسٕے چیٖزس کُن۔ یہِ اِکانمی اَصٕل آسنہٕ خٲطرٕ چھا یہِ ضروٗری کہِ ذرا ڈایورسِفاے گژھِ آسُن؟ اَتھ مُتعلِق کیٛاہ چھُو تُہۍ وَنان؟ ڈایورسِفایڈ اِکانمی چھِ واریاہ۔ ییٚتہِ چھِ بیسِکلی یہِ چھِ سایکالجی بَنیمٕژ because of یُس انریسٹ روٗد واریاہَس کالَس، ییٚتہِ چھِ رِسک ایپِٹایٹ کَم لُکَن۔ ٹھیٖک۔ ییٚتہِ چھِ وٕچھان سکسیس سٹوری چھِ، أسۍ کَرہو نہٕ زیادٕ ایکسپیرمنٹ کینٛہہ، أسۍ وٕچھو یِہوٚے سکسیس ہوٹلٕے وۄنۍ، بِلکُل۔ تہٕ ییٖتِس کالَس یُس زَن سٹیبلٹی یوٗتاہ زیادٕ زیادٕ روزِ، ڈایورسِفِکیشن وٕچھِو تُہۍ پانَے۔ ادروایز سوسایٹی چھِ ہمیشہِ رِسک فری۔ ییٚتہِ چھُ زیادَے پَہَن رِسک فری گِنٛدان، ییٚتہِ چھِ وٕچھان سومو وٲلِس چلے سومو، بہٕ تہِ اَنہٕ سومو۔ ہُمِس چلیو ہوٹل، بہٕ تہِ بناو ہوٹل۔ زٔمیٖن ہٮ۪مو تہٕ زٔمیٖن psychology over a period of unrest گوٚمُت، because I think سُہ چھُ وجہ۔ بٹ زِراعت اور orange economy, I think these are the two things to go. شکریہ، بہت بہت شکریہ۔ میں یقینی طور دل سے آپ کا بہت بہت شکر گزار ہوں، چونکہ یِتھ کٔنۍ تۄہہِ اَسہِ بجٹ نا عام تہٕ سہل زبانہِ منٛز ہیٚچھناونٕچ کوٗشِش کٔر، بہٕ چھُس دَپان کہِ اگر مےٚ آز دۄہَس کانٛہہ پرٛژھِ، بہٕ ہٮ۪کہٕ نہٕ اَتھ پٮ۪ٹھ کَتھ کٔرِتھ حظ، کہِ تۄہہِ دِژوٕ تیوٗتاہ اَسہِ علم۔ اَسہِ چھِ اُمید ناظریٖن تہٕ تۄہہِ تہِ آسہِ سٮ۪ٹھاہ فِکرِ کھوٚتمُت، ٹارِ کھوٚتمُت، اس لیے سانہِ طرفہٕ گُڈ مارنِنگ J&K کہِ ٹیٖمہٕ طرفہٕ، دوٗردرشن طرفہٕ چھِ أسۍ تُہٕنٛدۍ ڈاکٹر اعجاز ایوب صٲب تُہٕنٛدۍ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکر گُزار۔ ناظریٖن، اَسہِ چھِ وۄمید کہِ أزیُک پروگرام آسہِ تۄہہِ پسنٛد آمُت تہٕ آز یِم اَسہِ چیٖز زٲنۍ، یِمن پٮ۪ٹھ کرو غور، کینٛہہ نصیحت تہِ لبہِ، تِمن پٮ۪ٹھ تہِ کرو غور۔ أزکِس پروگرامس منٛز چھُ اَسہِ وۄنۍ یُتُے حظ، وقت گوٚو اختتام، اَسہِ دِیِو اجازت، اللہ حافظ۔ خیبر سیمنٹ، دل سے بناؤ۔